أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، القاسم المصطفى محمد. اللهم صل على محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. شب اربعین سید الشہداء چھُنہٕ یَتھ پٮ۪ٹھ تہِ یِوان کِہیٖنۍ۔ چھُ تام بۄن کَرُن۔ تھٲیِو، وٕچھوس کیٛاہ۔ یہِ چھُنہ بۄن گژھان، یہِ چھُنہٕ یِوان۔ یہِ چھُ نیٚبرِم، ہا؟ یہِ چھُ نیٚبرِم۔ یہِ چھُ نیٚبرِم۔ تۄہہِ چھُ یِہوٚے اوس تھاوُن أنٛدرِم۔ دۄنوَے۔ چلو، پُشراوو خۄدایَس پٮ۪ٹھ۔ یہِ چھُ دراصل تھوڑا کمزور گوٚمُت۔ سُے چھُ، سُے اوس۔ تُہۍ پٔرِو بَڑٕ پَہَن صلوات۔ وۄنۍ کیٛاہ گژھٮ۪س، وۄنۍ زانہِ خۄداے۔ سہلٕے چھُ وۄنۍ کیٛاہ۔ اربعین سید الشہداء علیہ الصلوۃ والسلام، یُس اکھ مُہِم، یتھ أسۍ ونو مناسبت چھِ عالم تشیعس منٛز، تہٕ ییٚمۍ وٕنکیٚس اکھ نوٚو اکھ رنگ تہٕ نٔو اکھ اہمیت رٔٹ کینٛژو ؤریو پٮ۪ٹھ خصوصاً زیادٕ۔ اما یہِ اربعین مختلف وجہو سۭتۍ چھُ یہِ مُہِم، تہٕ تِمو وجوہاتو منٛز یُس ساروی کھۄتہٕ مُہِم وجہ چھُ، سۄ چھِ زیارت اربعین، خود زیارت اربعین۔ کہِ محبن چھُ یِوان تاکید کرنہٕ کہِ تُہۍ پٔرِو یہِ زیارت روزِ اربعین، تہٕ اگر مُمکِن گژھیو، کوٗشِش کٔرِو، سعی کٔرِو، تلاش کٔرِو کہِ یہِ اربعین گُزٲرِو کربلاہس منٛز تہٕ یہِ زیارت کٔرِو حرم امام حسین علیہ السلام۔ یہِ تاکید یۄس اتھ اربعینس چھِ تہٕ زیارت اربعینس چھِ، اگر اتھ پٮ۪ٹھ أسۍ تھوڑا غور و فکر کرو تہٕ یہِ پوٗرٕ عاشورہ و واقعہ کربلا ذہنس منٛز انو، شاید ہٮ۪کو أسۍ اصل پٲٹھۍ سمجھِتھ کہِ یتھ دۄہس کیازِ چھکھ ییٖژاہ اہمیت دِژمٕژ۔ تہٕ سٲری محب یا شیعہ یِم چھِ، تِم کیازِ چھِ کوٗشِش کران، ییٚمہِ دۄہ گژھو أسۍ واتٕنۍ بر سر قبرِ امام حسین علیہ السلام۔ یُس یہِ واقعہ عاشورہ گوٚو، یہِ ہٮ۪کو نہٕ أسۍ مٲنِتھ کہِ مثلاً یہِ گوٚو تیُتھ اکھ حٲدثہ اکھ یُس اچانک گوٚو، یعنی کانٛہہ مقدمہ اوس نہٕ، کانٛہہ پیش پرزا اوس نہٕ، کانٛہہ پس منظرا اوس نہٕ، ہنٛگتہٕ منٛگ گوٚو، یورٕ کھوٚت یزید تہٕ یورٕ کوٚر امام حسین علیہ السلامن بغاوت یا مثلاً انکار بیعت، تہٕ آنن فانن گوٚو یہِ دۄن ژۄن رٮ۪تن منٛز یہِ واقعہ رونما۔ اَمِکۍ مقدمات گٔے اَمے ساتہٕ فراہم تہٕ ییٚمیُک نتیٖجہٕ گوٚو پتہٕ واقعہ کربلا، روزِ عاشورہ در سرزمین کربلا۔ یہِ چھُنہٕ عقلہِ تہِ صحیح پٲٹھۍ وَنان کینٛہہ۔ یہِ گژھِ آسُن کانٛہہ تیُتھ چیٖزا اکھ، ییٚمیُک نتیٖجہٕ، اکھ نتیٖجہٕ، فعلن کرو أسۍ یہِ کتھ، اکھ نتیٖجہٕ چھُ واقعہ کربلا۔ اتھ گژھِ آسُن پتہٕ گوٚمُت کینٛہہ۔ اگر اسہِ یہِ سمجھ کہِ یہِ کیٛاہ دٔلیٖل ٲس، تیٚلہِ ہٮ۪کو أسۍ یہِ سمجھِتھ کہِ اربعین کیٛازِ چھُ سید الشہداء سٕے یوت۔ تُہۍ ہیٚکِو نہٕ کٲنٛسہِ تہِ اِمام سُنٛد کُنہِ تہِ جایہِ کانٛہہ زیارت ہا، کانٛہہ رٮ۪وایت ہا، یَتھ منٛز آسیو تۄہہِ تاکیٖد آمُت کرنہٕ کہِ مثلاً امام صادق علیہ الصلوۃ والسلام سُنٛد اربعین منٛز خود پیغمبر اکرم صلی اللہ علیہ وسلم۔ نہ، تُہۍ ہیٚکِو نہٕ کُنہِ جایہِ یہِ وٕچھِتھ کینٛہہ۔ فقط سید الشہداء۔ نہ کہِ تاکیٖد اربعین، بلکہِ اکھ الگ زیارت، یۄس زیارت اربعین کہِ ناوٕ مشہوٗر چھےٚ، کہِ یہِ چھِ فقط اربعین کہِ دۄہ پَرٕنۍ۔ أسۍ یُتھُے کلامِ سید الشہداء علیہ الصلوۃ والسلام بوزان چھِ یا پران چھِ، تہٕ یُس آغاز ییٚمیُک نزدیٖک اکھ آغاز یُس اَمیُک واقعہ کربلُک گژھان چھُ، سُہ چھُ حقیٖقتاً اَکہِ اِنکارٕ سۭتۍ گژھان۔ سُہ اِنکار چھُ بیعتُک اِنکار، سُہ اِنکار چھُ تَمہِ اِسلامُک اِنکار یَتھ منٛز شرٛپہِ یزیٖد ہیوٗ نفر بعنوانِ حٲکِم۔ یہِ چھُ تَمیُک اِنکار۔ اما ییٚلہِ أسۍ وٕچھان چھِ کہِ ہُم یہِ اِنکار کیٛازِ چھُ سید الشہداء کران تہٕ باقٕے کیٛازِ چھِ اقرار کران، تہٕ یِم لُکھ کیٛازِ واتنٲیِکھ اقرار کرنس پٮ۪ٹھ کہِ امام حسین علیہ الصلوۃ والسلام چھُ فرمان، تۄہہِ چھو وۄنۍ اصلاحٕچ ضروٗرت، تَمہِ بغٲر ہیٚکِو نہٕ تُہۍ سُدھرِتھ کِہیٖنۍ۔ اتھ چھِ أسۍ وٕچھان واریاہ کال برونٛٹھ چھُ اکھ کٲمہ آمٕژ کرنہٕ لُکن ہٕنٛدٮ۪ن ذہنن پٮ۪ٹھ، ظٲہری عملن پٮ۪ٹھ نہٕ، لُکن ہٕنٛدٮ۪ن ذہنن پٮ۪ٹھ۔ تہٕ یِمو یہِ کٲم کٔرمٕژ چھِ، تِم چھِ تتھ حدس تام کامیاب گٔمٕتۍ کہِ تِمن میوٗل جُرأت کہِ اگر فرزند رسول خدا صلی اللہ علیہ وآلہ وسلم تہِ انکار کرِ، سٲنۍ وتھ ہیٚکہِ نہٕ سُہ رٔٹِتھ کینٛہہ۔ یعنی اَسہِ چھُ تیُتھ ماحول کوٚرمُت تیار کہِ اگر امام حسین انکار کرِ، أسۍ ہٮ۪کون یہِ مٲرِتھ۔ اوٚت پٮ۪ٹھ چھِ کٲم وٲژمٕژ۔ یہِ کٲم کر چھِ شروٗع گژھان؟ خوب، اکھ بحث چھُ اتھ منٛز قبل از اسلام، بیٛاکھ بحث چھُ نہ بعد از وفات پیغمبر اکرم صلی اللہ علیہ وسلم۔ بیٛاکھ چھِ تحلیٖل کہِ نہ، ییٚمہِ ساتہٕ بنی امیہ حکوٗمتس منٛز ژاے تہٕ حکوٗمتٕکۍ مین پوسٹ رٔٹِکھ پننٮ۪ن اتھن پٮ۪ٹھ۔ بہٕ کرٕ اشارتن عرض، ییٚمہِ ساتہٕ خلیفہ ثانی ییٚمہِ دُنیا گژھان چھِ، خلیفہ سوم خلیفہ بنان چھُ، گۄڈٕنِکٮ۪ن شٮ۪ن ؤرین چھُ تِتھَے کٔنۍ آسان سورُے کینٛہہ چلان، یِتھ کٔنۍ دۄن خلیفن ہٕنٛدِس دورس منٛز چلان اوس۔ اَمہِ پتہٕ چھُ اکھ تبدیٖلی یِوان۔ تِم یِم خودِ رسول اکرم صلی اللہ علیہ وآلہ وسلمن اَمہِ سسٹم منٛز، اَمہِ سٹیٹ منٛز ژھٕنمٕتۍ کٔڑِتھ ٲسۍ، تہٕ تِمن اوس اکھ، یعنی اکھ ماضیہ واریاہ خراب، تہٕ تِم ٲسۍ اَمہِ سسٹمٕکۍ دُشمن۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس تہِ باسیو یِم سُدھرن نہٕ کِہیٖنۍ، تِمو کٔڑۍ تِم مدیٖنہٕ منٛزٕ نٮ۪بر۔ تِم آیہِ واپس اننہٕ۔ یعنی یُس انقلابُک منبع چھُ، تتھ منٛز آیہِ تِم نفر واپس اننہٕ یِم ضدِ انقلٲبۍ چھِ۔ یعنی أزکٮ۪ن الفاظن منٛز کرو أسۍ یِتھ کٔنۍ، اتہِ چھُ شہر مدیٖنہٕ، اتہِ چھِ سٲری انقلٲبۍ۔ یِمو چھُ أکِس انقلابس کامیاب گژھنس منٛز ساتھ دیُتمُت، یِمو چھُ اکھ انقلابس رٲچھ کٔرمٕژ، یِم چھِ انقلاب کِس سردارس سۭتۍ روٗدمٕتۍ۔ یہِ چھُ مہدِ انقلاب۔ اتہِ پٮ۪ٹھ چھُ یہِ انقلاب صٲدِر گژھان باقین جاین، مکہ مثلاً گوٚو فتح، باقٕے شام و یِم چیٖز یورٕ یورٕ ایران، یِم چھِ گژھان اتے پٮ۪ٹھ۔ أتھۍ مرکزس منٛز آیہِ اننہٕ تِم افراد یِم رہبر انقلاب سٕنٛدِ وِزِ تہِ ضدِ انقلٲبۍ ٲسۍ۔ تِمو ژھٕنمٕتۍ یِم رہبرن پننہِ جایہِ کٔڑِتھ۔ تِم آیہِ واپس۔ نہ یُتُے یوت واپس آیہِ اننہٕ، بلکہِ انقلابٕچ باگ ڈور دِژٕکھ تِمن اتھس کٮ۪تھ، یِم اصلاً اتھ فکرِ، اتھ انقلابس خلاف ٲسۍ۔ تِم آیہِ اننہٕ، تِمن آیہِ پوسٹ دِنہٕ، بیٚیہِ تھدِ لیولہِ ہٕنٛدۍ پوسٹ آیہِ، تِمن آیہِ اختیارات دِنہٕ۔ تِم ییٚلہِ واپس آیہِ تہٕ اختیارات رٔٹِکھ، تِمو لٲج پنٕنۍ کٲم بیٚیہِ کرٕنۍ، یۄس نہٕ تِم نٮ۪بر گٔژھِتھ ہٮ۪کہٕ ہن کٔرِتھ، سۄ لٲج تِمو أنٛدرٕ کرٕنۍ۔ وۄنۍ ییٚمہِ ساتہٕ اعتراض گٔے، ہے، یِم کِتھ کٔنۍ آیہِ، یِم کِتھ کٔنۍ بنے؟ مثلاً، یِمے رسول اکرم صلی اللہ علیہ وسلم کٔڑِتھ ژھٕنۍ، یِم کِتھ کٔنۍ اژن مسجد منٛز، یِم کِتھ کٔنۍ کھسن ممبرن؟ یِمے چھِ، یِمن چھُ تڑی پار لوٚگمُت، یِم چھِکھ ژھٕنمٕتۍ کٔڑِتھ، یِمو چھُنہٕ تَمہِ ساتہٕ رسول اکرم ووٚن۔ تَتھ آو یورٕ اکھ دیٖنی ٹرم استعمال کرنہٕ، صلہ رحم۔ صلہ رحمس پٮ۪ٹھ چھِ اَسہِ واریاہ حدیث۔ یعنی کانٛہہ اگر یژھان آسہِ، مےٚ گژھِ وٲنٛس ہُرٕنۍ، سُہ گژھِ صلہ رحم کرُن۔ بہتریٖن عملو منٛز اکھ عمل۔ یعنی یِم تۄہہِ رشتہٕ دار چھِو، تِمن چھُ واتُن۔ یِہوٚے ٹرم کٔرٕکھ یوٗز۔ چوٗنٛکہِ خلیفہ سوم چھُ پانہٕ بنی امیہ منٛز، تِمو یِمن دعوت کوٚر تہٕ واپس أنِکھ، تِم تہِ چھِ اَمے نسبٕکۍ تہٕ اَمے خاندانٕکۍ نفر، مثلِ مروان ابن حکم۔ مروان بنیو زامتُر خلیفس، مول تہِ اوسُس، یِم ٲسۍ دۄشوے، مول اوسُس پیغمبرن ژھُنمُت کٔڑِتھ، تَمہِ ساتہٕ اوس یہِ ماجہِ ہٕنٛدِس شِکمس منٛز یا لۄکُٹ اوس۔ یِم أنِکھ واپس، یِمن کوٚرُکھ خزانہٕ حوالہٕ، یِمن دِژٕکھ بخشش، یِم شہرٕکۍ کٔرِکھ یِمن حوالہٕ۔ یِمو لٲج أنٛدرٕ وارٕ وارٕ سۄ کٲم کرٕنۍ، یۄس غٲر محسوٗس اندازس منٛز سسٹمس أنٛدرٕ یِمو انجام دِژ۔ تہٕ امیُک نتیٖجہٕ گوٚو یہِ کہِ گۄڈٕنیُکُے چیٖز یُس امیُک گوٚو، سُہ گوٚو شخص امیر المؤمنین علی ابن ابی طالب علیہ السلام شکار۔ یعنی یُس بافضیلت ترین فرد اوس بعد از پیغمبر، یُس امہِ انقلابُک سپہ سالار اوس، ییٚمۍ انقلاب اننس منٛز پنُن مال، پنُن زُو خطرس منٛز ترٛوو، ییٚمۍ سورُے کینٛہہ دیُت، تہٕ أمِس اگر ونو، "ژےٚ کیٛاہ چھُے؟" سُہ چھُ ونان، "یہِ اسلام۔" یہِ چھُ برجستہٕ شخصیت، یہِ چھُ عظیٖم شخصیت۔ گۄڈٕنِچ ٹارگیٹ بنے یِہوٚے کہِ یہِ کوٚرُکھ أمِس خلاف وارٕ وارٕ پروپیگنڈا کہِ یہِ انقلاب ییٚلہِ آو، اَمیُک سلوگن ٲس نماز۔ ییٚلہِ انقلاب آو، اَمیُک یُس یِمو نعرٕ دیُت، سۄ دِژ یِمو نماز۔ الصلاة وجه الدين، أقم الصلاة لذكري۔ اگر تۄہہِ خۄداے سٕنٛز ذِکر کرٕنۍ چھو، تۄہہِ چھو پرٕنۍ نماز۔ یہِ فرد بشر، یہِ عظیٖم انسان امہِ انقلابُک، أمِس پٮ۪ٹھ لگووُکھ الزام کہِ یُس اسہِ شعار انقلابُک چھُ، یہِ ہسا چھُ تٔتھۍ خلاف، یہِ چھُنہٕ سُہ نمازٕے پران۔ خودِ امیر المؤمنین علیہ الصلوۃ والسلام۔ یہِ کمو کوٚر؟ یِم اتھ منٛز افراد آے، تِم بیٖٹھۍ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ تفکرن پٮ۪ٹھ کٔرٕکھ کٲم، ویلیوزن پٮ۪ٹھ کٔرٕکھ کٲم، اقدارن پٮ۪ٹھ کٔرٕکھ کٲم۔ امیُک درٛاو اثر نٮ۪بر۔ مین جاے بنے دمشق، شام، ییٚتنس یِم مرکز انقلابس منٛز، انقلابس خلاف مرکز ییٚتہِ بنیو، سُہ بنیو شامس منٛز۔ چونکہ بنی امیہ چھُ امیر المومنین علیہ الصلوۃ والسلام تہِ ونان، تُہۍ چھِو نہٕ مسلمان بنیمٕتۍ دِلہٕ کینٛہہ، بلکہِ تۄہہِ ٲس نہٕ دوٚیِم کانٛہہ وتھٕے۔ اگر تُہۍ انکار کٔرِو، تۄہہِ مارٕ ہنو۔ لذا چھِو تُہۍ مسلمان بنیمٕتۍ بائی فورس۔ تۄہہِ چھُو یہِ انقلاب قبوٗل کوٚرمُت دِلہٕ نہٕ کینٛہہ، بلکہِ شمشیر سۭتۍ۔ تۄہہِ دوٚپوٕ، وۄنۍ چھُنہٕ اَسہِ بچنٕچ صوٗرت کِہیٖنۍ، جُز یہِ کہِ أسۍ پَرو لا الہ الا اللہ۔ نہ چھُو تۄہہِ ایٖمانٕے خۄدایَس پٮ۪ٹھ، نہ چھُو تۄہہِ ایٖمانٕے رسوٗلَس پٮ۪ٹھ۔ تۄہہِ ییٖتِس کالَس طاقت اوسوٕ، تیٖتِس کالَس لوٚگوٕ تۄہہِ اَتھ انقلابَس سۭتۍ۔ شانہٕ بہ شانہٕ ٲسِو سٲری لڑان۔ پتہٕ ییٚلہِ تۄہہِ باسیو أسۍ پوشو، تَمہِ ساتہٕ کوٚروٕ تۄہہِ، وَلہٕ سا بہتر چھُ أتھۍ انقلاب کِس سایَس منٛز پَکُن۔ اکھ تٲریٖخی واقعہ چھُ، ییٚمہِ ساتہٕ خلیفہ سوم خلافت رٹان چھِ، پتہٕ چھُ ابو سفیان قریشن، یِم پنٕنۍ أمِس چھِ، یِمن چھُ یہِ بُلاوان أکِس کمرس منٛز۔ پتہٕ چھُکھ تتہِ ونان، دپان چھُکھ، ییٚتہِ ما چھُ وۄپر کانٛہہ؟ تِم چھِس تورٕ ونان، نہ، ییٚتہِ چھِ أسۍ سٲری پننی، یعنی نسلِ بنی امیہ، أسۍ چھِ سٲری پننی۔ پتہٕ چھُ تفکر پنُن ونان، مےٚ کیٛاہ چھُ یتھ اسلامس نسبت، فکر کیٛاہ چھُ مےٚ؟ پتہٕ چھُ ونان کہِ یۄس تۄہہِ خلافت، بالآخر خلافت چھِ اکھ دیٖنی پوسٹ اکھ، یہِ چھُنہٕ اکھ بدل کانٛہہ پوسٹ، یہِ چھُ دیٖنی پوسٹ۔ ابو سفیان چھُ ونان کہِ یۄس تۄہہِ یہِ خلافت اتھس منٛز آیہِ، یہِ آیہِ اتھس منٛز، حالانکہ اتھ منٛز چھُنہٕ جناب خلیفہ سوم کینٛہہ، یِم چھِ پانہٕ ؤنۍ یُس یہِ ٹولہٕ اکھ چھُ، یہِ چھُ ونان، یۄس تۄہہِ یہِ خلافت اتھس منٛز آیہِ، یہِ رٔٹۍزیون بالہِ ہِنٛدۍ پٲٹھۍ، یِتھ کٔنۍ بال چھِ، پتہٕ کٔرۍزیون پاس اکھ أکِس۔ آز چھِ أکِس اَتھِ، سُہ دی پاس بیٚیِس اَتھِ، پتہٕ یی بیٚیِس، یہِ روٗزیو پھِروان پانسٕے۔ اَمہِ پتہٕ چھُ نیران، واتان چھُ اُحد۔ اُحدس منٛز چھُ لتھ لگاوان، یعنی کھۄرٕ سۭتۍ چھُ ٹاس ٹاس دِوان جناب حمزہ علیہ السلام سٕنٛدِ قبرِ۔ جناب حمزہ چھُ سید الشہداء، یہِ چھُ بوٚڑ اکھ کمانڈر اسلامُک۔ أمۍ چھُ لوٚڑمُت ابو سفیانس سۭتۍ۔ تہٕ یہِ چھُ شہیٖد آمُت کرنہٕ ابو سفیانہِ زنانہِ ہٕنٛدِ توسط۔ یِم چھِ مین فگر امہِ انقلابٕکۍ تہٕ اینٹی انقلاب۔ یہِ چھُ اتہِ نس دِوان کھۄر تراوان، جسارت کران قبرِ اطہرِ جناب حمزہ۔ پتہٕ چھُ لفظ ونان کہِ حمزہ تھوٚد وۄتھ، یتھ پٮ۪ٹھ ژےٚ تہٕ مےٚ لڑٲے ٲس تہٕ ژٕ اوسُکھ اسہِ خلاف شمشیر تُلِتھ سانٮ۪ن رشتہٕ دارن ماران، سُہ چیٖز روٚٹ اسہِ آزٕ اتھس، سُہ چھُ آز اسہِ۔ یعنی یۄس ژےٚ لڑٲے اسہِ سۭتۍ لٔڑٕتھ، یہِ مۄکلیو سورُے۔ ظٲہری حکوٗمت ییٚلہِ گٔے، یِم أنٛدرِم کارندٕ چھِ، یِم چھِ چلاوان پنٕنۍ کٲم۔ یِمن بنیو اکھ پایہِ گاہ، یتھ دمشق ونان چھِ، یُس پتہٕ شاماتس منٛز تبدیٖل گوٚو، واریاہ اکھ بوٚڑ اکھ علاقہ، یُس یِمو پننِس قبضس تحت روٚٹ۔ یِمو کٔر اتھ منٛز فکری کٲم، یِمو کٔر لُکن ہٕنٛدٮ۪ن تفکرن پٮ۪ٹھ کٲم، یِمو بدلوو سورُے۔ مگر بدلووُکھ تِتھ کٔنۍ کہِ عوام لُکن توٚر نہٕ یہِ فکرِ کِہیٖنۍ۔ چوٗنٛکہِ یِم بنی امیہ حکوٗمت اتہِ کران چھِ، یِم چھِ کران بنامِ خۄدا حکوٗمت، لہذا خۄدا چھُ ضروٗری تھاوُن۔ یِم چھِ اسلام کہِ ناوٕ حکوٗمت کران، لہذا اسلام چھُ ظٲہری تھاوُن۔ یِم مسجد تہِ چھِ بناونہِ، لُکھ چھِ حجس تہِ سوزٕنۍ، لُکھ چھِ مدیٖنہٕ تہِ سوزٕنۍ۔ وصیت چھُ کران معاویہ ابن ابی سفیان یزیدس۔ دوٚپنس، یزید، یِم شامٕکۍ چھِ مےٚ بڑٕ محنتہٕ سان سی کٔرمٕتۍ، چھِ مےٚ رام کٔرمٕتۍ، یِم چھِ مےٚ پٮ۪ٹھ بنٲومٕتۍ۔ کینٛہہ چیٖز تھٲیزِ ذہنس منٛز۔ یِم شامٕکۍ لُکھ ٲسۍزٮ۪کھ نہٕ ترٛاوان بیٚین علاقن زیادٕ کالس کینٛہہ۔ یعنی اگر یِم سوزان، مثلاً حجس چھُ اکھ سوزان، واپس اَنُن جلدی۔ ژٕ چھُکھ یِم جنگس سوزان، واپس اَنُکھ۔ یِمن دیٖزِ نہٕ زیادٕ کالس بیٚین جاین بیٚہنہٕ۔ یِم وٕچھنَے تَتہِ لُکن ہُنٛد وۄتھُن بِہُن تہٕ اسلامس نسبت تفکر۔ یِمن یُس مےٚ فکر دِژمٕژ چھِ، یِم ہٮ۪کن نہٕ سۄ بدلٲوِتھ۔ سُہ چھُے ژےٚ نۄقصان۔ یہِ کٲم چھِ وارٕ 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 گژھان شروٗع۔ یہِ چھِ واتان اوجس پٮ۪ٹھ 60 ہجری منٛز۔ چوٗنٛکہِ اوٚتتھ تام چھُ معاویہ ابن ابو سفیان، سُہ چھُ مُدبر نفر۔ تٔمِس چھِ پتہ سیاست کِتھ کٔنۍ چھِ مےٚ کرٕنۍ، تٔمِس چھِ پتہ یہِ کار کِتھ کٔنۍ چھُ مےٚ چلاوُن، تٔمِس چھِ پتہ ظٲہری کِتھ کٔنۍ چھُ مےٚ حفظ کرُن، مےٚ کِتھ کٔنۍ چھُ تظاہر کرُن، تاکہِ دُشمن گژھِ نہٕ تھوٚد وۄتھُن کینٛہہ، تٔمِس گژھِ نہٕ باسُن کینٛہہ۔ آ، وۄنۍ چھُ اتہِ اکھ زٕ نفر، مثلے امام حسین علیہ الصلوۃ والسلام چھُ، أمِس چھُ فکرِ تران، اکثرن چھُنہٕ یہِ فکرِ تران کینٛہہ۔ یِمے وۄتھان أمِس واپس، دپان چھِ، "ژےٚ کتھ اوٚنُتھ اَسہِ وۄنۍ تَپھ تُلِتھ؟ سورُے ٹھیٖک چھُ پکان، ژٕ کیٛازِ چھُکھ اعتراض کران؟" أمِس کران پننی اکھ کاؤنٹر۔ لہذا چھُنہٕ اَسہِ چھیڑُن پیڑُن کِہیٖنۍ۔ مگر یُس پتہٕ یہِ أمۍ سُنٛد یہِ نالایق فرزند آو، أمِس ٲس جلدی واریاہن چیٖزن ہٕنٛز۔ أمۍ دوٚپ، "یہِ بہٕ وۄنۍ 2 ؤری، 3 ؤری کڑٕ، تہِ چھُ بہتر، بہٕ رٹہٕ یہِ گۄڈٕنیتھٕے اتھس منٛز۔" سۄ گٔے أمِس اکھ پُلٹِکل غلطی اکھ۔ کربلا، یُس یہِ پانہٕ مانان چھُ۔ یۄس أمِس وصیت ٲس، یہِ پوٚک نہٕ تتھ وصیت پٮ۪ٹھ کینٛہہ۔ مگر اکھ تفکرا اوسُکھ بنوومُت کہِ ییٚمہِ تفکرن یزید بنوو خلیفۃ رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یہِ اکھ تفکر بنیو کہِ لوٗکو کوٚر قبوٗل یزید بعنوانِ خلیفہ پیغمبر اکرم۔ یعنی تِمو ووٚن نہٕ یزید چھُ اَسہِ ملک، تِمو ووٚن نہٕ یزید چھُ اَسہِ پادشاہ، تِمو ووٚن یزید چھُ خلیفہ پیغمبر اکرم۔ یہِ یزید کیُتھ چھُ، یہِ توٚر نہٕ یِمن زٕہٕنۍ فِکرِ۔ یہِ ٲس سۄ کٲم یۄس ہُمو کٔرمٕژ ٲس، یتھ منٛز بوٚڑ رول معاویہ ابن ابی سفیان سُنٛد چھُ۔ تہٕ یِم بیٚیہِ لۄکٕٹۍ لۄکٕٹۍ مثلِ مروان، یِم ٲسۍ اَمِکۍ یِم پیادٕ ویادٕ، یِمو ٲس یِم کٲم کٔرمٕژ۔ اصل پٲٹھۍ لُکھ ٲسِکھ فکری لحاظہٕ اصلِ انقلابہٕ نِش دوٗر کٔرمٕتۍ۔ ییٚمہِ ساتہٕ یِم مطمئن گٔے کہِ اتھ منٛز چھُ ابن اثیر چھُ مورخ اکھ، رہبر معظم انقلاب چھِ اکثر تٔمۍ سٕنٛدِ کِتابہِ ہٕنٛز مثال دِوان۔ اکثر، یعنی اگر تِم تاریخس منٛز کُنہِ کِتابہِ ہٕنٛز مثال دِن، اکثر دِن تِم اَمے کِتابہِ، الکامل فی التاریخ، ابن اثیر۔ سُہ چھُ واریاہ واقعات ترٛاوان برونٛٹھ کَنہِ۔ یِتھ کٔنۍ ہسا اوس، یِتھ کٔنۍ ہسا اوس، سسٹمس منٛز اوس یِتھ کٔنۍ، یِم ہسا ٲسۍ یِتھ کٔنۍ کران۔ حالانکہ مےٚ چھُنہٕ تِمن پھِرٕنۍ کینٛہہ۔ مےٚ چھُ یہِ ذہن، یہِ اتھ پٮ۪ٹھ توجہ کہِ یۄس یہِ فکری تبدیلی آیہِ، ییٚمہِ فکری تبدیلی یوٗتاہ طوٗفان تُل کہِ مُسلمانو، اصحابِ پیغمبرو تہٕ اصحابن ہٕنٛدٮ۪ن شُرٮ۪و، تِمو کوٚر قبوٗل یزید بعنوانِ پنُن خلیفہ۔ جز کینٛژو نفرو، جز کینٛژو نفرو، یِم عالمِ اسلامس منٛز بٔڑۍ نفر ٲسۍ، تتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ حسین ابن علی۔ امام حسین علیہ السلام ییٚمہِ ساتہٕ یہِ سورُے وٕچھان چھُ، تہٕ أمِس چھُ باسان کہِ نہ، یہِ 40 ؤرین ہٕنٛز محنت چھِ بنی امیہ رتھِ کھٔژمٕژ۔ یہِ محنت چھِ رتھِ کھٔژمٕژ۔ یِمو چھُ پنُن کار کوٚرمُت۔ لذا بہٕ اگر یِمن وعظ پرٕ، بہٕ اگر یِمن تبلیغ کرٕ، تمہِ سۭتۍ نیرِ نہٕ وۄنۍ کِہیٖنۍ۔ یعنی یہِ چھُ تمہِ حدٕ گُزریومُت کار۔ یِمن کلاس دِمو، یِمن مثلاً مجلس کرو، یِمن وعظ پرو، یہِ چلہِ نہٕ وۄنۍ کینٛہہ۔ اتھ چھُ کانٛہہ بوٚڑ کانٛہہ قدم تُلُن، یُس ہِلایہِ یِمن سارنٕے، یُس یِہنٛدٮ۪ن ذہنن اکھ جھنجھوڑِ کہِ یِمن گوٚژھ ترُن فکرِ ماضی تہٕ حال کیٛاہ دٔلیٖل چھِ، اَسہِ کیٛاہ گوٚو، یہِ گوٚژھ یِمن ترُن فکرِ۔ یِم چھِ بنان، حالانکہ یہِ کوٚرُم اشارہ، یِم چھِ بنان مقدمات واقعہ عاشورہ۔ کہِ واقعہ عاشورہس منٛز چھُ امام حسین علیہ الصلوۃ والسلامس خلاف اصل پٲٹھۍ پروپیگنڈا گژھان، اصل پٲٹھۍ چھُ لُکن یِوان یہِ وننہٕ کہِ یہِ چھُ تٔمۍ سُنٛد نیٚچوٗ یُس نہٕ نٮ۪ماز پران اوس۔ یہِ چھُ تٔمۍ سُنٛد نیٚچوٗ۔ یہِ چھُ پانہٕ دیٖنی سسٹمس خلاف۔ کتھ سسٹمس؟ یتھ پٮ۪ٹھ بِہِتھ چھُ یزید ابن معاویہ، یہِ ہسا چھُ تتھ خلاف۔ دیٖنن ہسا دیُت اکھ سسٹم، اکھ پولیٹیکل، سوشل سسٹم، سُہ ہسا چھُ وٕنکیٚس بڑٕ بہتریٖن پٲٹھۍ چلان، تہٕ حقیٖقت چھُ تی۔ معاویہن کوٚر اکھ منظم یہِ، یعنی یِم تٔمِس دُشمن ٲسۍ، تِم کٔرۍ تٔمۍ سٲری ختم۔ امیر المومنین علیہ الصلوۃ والسلام اوس بوٚڑ دُشمن۔ کینٛہہ دیٖندار چھِ آسان خطرناک دیٖندار، مگر شعوٗر لحاظ تِم آسان بے دیٖنو کھۄتہٕ بدتر۔ بے شعوٗر دیٖندار۔ امیر المومنینس سمکھے بے شعوٗر دیٖندار بنے تٔمِس دُشمن۔ ظٲہری دیٖندار، خطرناک، بیٚیہِ تٔتھۍ معموٗلی اگر ہیوٚر پیوٚو گژھِ، طوٗفان تُلان، ہے، ییٚمۍ کوٚر یِتھ کٔنۍ، ییٚمۍ کوٚر یِتھ کٔنۍ۔ خوارج چھِ، یِم چھِ اَمی دیٖن خطرناک۔ یعنی یِم چھِ پانس سمجھان دیٖندار، امیر المومنینس سمجھان بے دیٖن۔ یُتھ فضا بنے کہِ یتھ منٛز انڈائریکٹلی بنی امیین ہُنٛد اتھٕ چھُ، تِژھ فضا بنے کہِ یِم مُریٖد ٲسۍ امیر المؤمنین علیہ السلامس، یِم تٔمۍ سٕنٛدِس تتھ طرفہٕ ٲسۍ، تتھ لشکرِ منٛز ٲسۍ، تِم ٲسۍ علم رٹان أمِس نِش، تِم ٲسۍ دیٖن رٹان أمِس نِش، تِم بنے امیر المومنینس کھۄتہٕ دیٖندار، مُفتی تہٕ مُجتہد۔ تِمو دیُت فتوا امیر المومنین چھُ کٲفِر۔ یہِ چھُ تِمو بالکل صریحاً فرماوان، حتیٰ کہِ جنگ کوٚرُکھ تٔمِس خلاف۔ یِم بشعوٗر دیٖندار یِم ٲسۍ، پننہِ جایہِ ٲسۍ یِم، حالانکہ یِمو منٛز چھِ تِم تہِ یِم قٲری قرآن ٲسۍ، یِم حٲفظ قرآن ٲسۍ، یِم راتس نماز ٲسۍ پران، دۄہس روزٕ دار ٲسۍ آسان، مگر شعوٗر اوسُکھ نہٕ کینٛہہ، دیٖندار ٲسۍ، بشعوٗر ٲسۍ۔ یہِ بنیو بوٚڑ اکھ فکرا اکھ، یہِ گٔے اکہِ طرفہٕ۔ بنی امیہ کوٚر یہِ اصٕل پٲٹھۍ یوٗز امیر المومنینس خلاف، مکتبہ امیر المومنینس خلاف۔ تہٕ ییٚمہِ ساتہٕ امیر المومنین شہیٖد آو کرنہٕ، معاویہ بن ابی سفیان گوٚو بٔڑِ اَکہِ دُشمن نِش، یُس تٔمِس اوس، سُہ گوٚو تَمہِ نِش آزاد۔ تَمہِ پتہٕ روٗد تٔمِس سورُے اصٕل پٲٹھۍ پانس تام۔ جُز یہِ کہِ سُہ اکھ لۄکٕٹ اکھ لڑٲے ہٮ۪کو نہٕ تَتھ ؤنِتھ، جنگ ہٮ۪کو نہٕ تَتھ ؤنِتھ، سُہ گوٚو یَتھ پٮ۪ٹھ صلح گوٚو پتہٕ امام حسن مجتبیٰ علیہ السلام۔ امام حسن مجتبیٰ سٕنٛدِ صلح پتہٕ گوٚو معاویہ حٲوی سٲرسٕے پٮ۪ٹھ۔ بنی امیہ روٚٹ تمام عالم اسلام پننِس اتھس پٮ۪ٹھ۔ تہٕ یِمو کوٚر یِہوٚے فکرِ پٮ۪ٹھ کٔر یِمو کٲم۔ نہ کوٚرُکھ حج تعطیل، نہ ووٚنُکھ نماز چھَنہٕ پرٕنۍ، نہ ووٚنُکھ کِہیٖنۍ ووٚنُکھ۔ سارے کامہِ تھایَکھ جٲری، بلکہِ ییٚتنَس نہٕ امام جماعت اوس، تور سوٗزُکھ امام جماعت، ییٚتنَس نہٕ درس پرناوان ٲسۍ، تور پرنووُکھ۔ بقول امام صادق علیہ الصلوۃ والسلام، تِم فرماوان کہِ بنی امیہ کٔر اکھ کٲم یہِ کہِ تِمو تھوٚو توحیٖدُک درس عام۔ ییٚتہِ کُنہِ مکتبس منٛز گٔژھِو، مدرسس منٛز گٔژھِو، مسجد منٛز أژِو، کُنہِ تہِ جایہِ خطیٖب آسہِ، جمعہ آسہِ، جماعت آسہِ، پرٛٮ۪تھ کُنہِ جایہِ اوس یِوان پرناونہٕ توحیٖدُک درس۔ توحیٖد کیٛاہ گوٚو؟ لا الہ الا اللہ کتھ چھِ ونان؟ یہِ اللہ، یہِ چھُ اکوے، کیٛاہ چھُ؟ مگر بقول امام صادق علیہ الصلوۃ والسلام، مگر یِمو نسا پرنوو نہٕ شرکُک درس کینٛہہ۔ یعنی یِمو دِژ نہٕ لُکن معرفت شرک کتھ چھِ ونان۔ اگر یِم دِہن، یِم ٲسۍ بٲرز مصداق شرکٕکۍ پانہٕ۔ لُکھ سمجھہن أسۍ کوکُن گژھان چھِ۔ بہرکیف یِم روٗدۍ پکناوان 40 ہجری پٮ۪ٹھٕ۔ گۄڈٕنٮ۪تھ چھُ معاویہ ابن ابی سفیانس چھُ بوے آسان شاماتس منٛز، سُہ چھُ لشکر ہٮ۪تھ گژھان تور، تٔمِس چھِ بناوان تَتہِ کمانڈر۔ پتہٕ ییٚلہِ شام چھُ گژھان، پتہٕ چھِ بناوان، ییٚلہِ سُہ مران چھُ، پتہٕ چھِ بناوان معاویہ ابن ابی سفیانس۔ أمِس چھِ بناوان پتہٕ گورنر، أمِس چھِ تھاوان تمام علاقس پٮ۪ٹھ۔ تقریباً چھُ یہِ 50-60 ؤرین اتھ علاقس پٮ۪ٹھ حکوٗمت کران۔ مگر حکوٗمت کیٛاہ چھُ؟ یِہوٚے کہِ زٕ مکتب چھِ، بنی امیہ تہٕ بنی ہاشم۔ یِم تاریخ آسن پران، تِمن آسہِ پتہ اکھ کتہِ چھُ اصلی، یعنی امیُک ریشہٕ کتہِ چھُ اصلی، یہِ کتہِ پٮ۪ٹھ چھِ یہِ لڑٲے شروع گٔمٕژ تہٕ کیازِ چھِ گٔمٕژ۔ حالانکہ میراث لڑٲے ٲس نہٕ، فضیلتن پٮ۪ٹھ ٲس لڑٲے۔ ہاشم گوٚو پننیو اخلاقو، پننیو فضیلتو سۭتۍ مشہوٗر۔ بابتھرس گوٚو حسد۔ بابتھرن دوٚپ، تہِ کیٛاہ گوٚو؟ مےٚ اگر پیٚتٕر یوٗتاہ آسمانس کھسہِ، تیٚلہِ کیٛاہ چھُ؟ شروع گوٚو تتے پٮ۪ٹھ۔ واتان واتان ووت یہِ کہِ چوٗنٛکہِ یہِ چھُ اسلام، یہِ چھُ دیٖن، یہِ چھُ خۄداے سُنٛد دیٖن، اتھ منٛز چھِ پرٛٮ۪تھ کانٛہہ چیٖز فضیلتو سۭتۍ بٔرِتھ تہٕ أکِس انسانس چھُ یہِ واریاہ تھوٚد بناوان۔ مگر چوٗنٛکہِ یہِ چھُ مےٚ پِترو ووٚنمُت، لہذا مانہٕ نہٕ بہٕ یہِ۔ بہٕ نسا مانہٕ پیغمبر سُنٛد کینٛہہ۔ کہِ اَسہِ چھُ پانہٕ ؤنۍ ٹکراو۔ تہٕ ییٖتِس کالس، یِتھ کٔنۍ مےٚ عرض کوٚر، ییٖتِس کالس یِمو یوٚژھ، ییٖتِس کالس طاقت اوسُکھ، تیٖتِس کالس روٗدۍ اَتھ یِم خلاف۔ یِمو کوٚر نہٕ قبوٗل کینٛہہ۔ پتہٕ ییٚلہِ مۄکلے، پتہٕ کوٚرُکھ یِتھ کٔنۍ۔ اما یہِ روٗد تِمن ذہنس منٛز کہِ اتھ انقلابس منٛز أژِتھ چھِ اسہِ انقلابس خلاف افراد تیار کرٕنۍ۔ تہٕ یِم افراد چھِ تِم آسان یِمن نہٕ یہِ چھِ خٲرٕے۔ نیاز چھُنہٕ آز شامن کٲنٛسہِ۔ بتہٕ چھُنہ کٲنٛسہِ۔ مرد مہٕ کھیٚیِو، زنان دِیِو، سوٗزوُکھ تورٕ کھٮ۪ن بتہٕ۔ تفریٖق روٚستُے۔ اتھ انقلابس منٛز چھِ آسان دۄن طبقن ہٕنٛدۍ نفر، ویوٚٹھ پوٗٹھ اگر أسۍ وَنو۔ اکھ چھِ تِم یِم فکرِ سۭتۍ انقلابس سۭتۍ آسان چھِ، تِمن چھِ آسان فکرِ یِہوٚے، تِم چھِ یژھان حالات گژھن بدلٕنۍ، چینج گژھِ یِنۍ، تبدیلی گژھِ یِنۍ۔ یتھ تفکرس پٮ۪ٹھ أسۍ ٲسۍ، سُہ چھُنہٕ ٹھیٖک، سانہِ فکرِ ہٕنٛز بُنیاد گژھن بدلٕنۍ۔ پتہٕ چھِ تِم فکری لحاظ اتھ سۭتۍ آسان۔ تِم چھِ ہمیشہِ روزان اتھ سۭتۍ، ایکٹِو روزنا یا نہ روزنا، مگر اتھ سۭتۍ چھِ تِم آسان۔ سسٹمس منٛز کانٛہہ پوسٹ رٹنا یا نہ روزنا، مگر انقلابس سۭتۍ چھِ۔ بیٛاکھ اکھ طبقہ چھُ آسان، یہِ ماحول ییٚلہِ بدلیو، ییٚلہِ أکۍ انقلابن تمام چیٖز بدلیو، تِم چھِنہٕ فکری لحاظ بدلان کینٛہہ، تِم چھِ ظٲہری لحاظ بدلان۔ تِم چھِ دَپان، چلو وۄنۍ سہلٕے۔ یُس یہِ طبقہٕ چھُ، یہِ چھُ یِم اینٹی انقلٲبۍ چھِ آسان، ضد انقلٲبۍ، یہِ چھُ تِہُنٛد ٹارگیٹ آسان۔ یہِ طبقہٕ چھُ تِہُنٛد، کیٛازِ یِمن چھَنہٕ فِکرِ پختگی آسان کِہیٖنۍ۔ یِم چھِ یِمن کُنہِ ساتہٕ کانٛہہ پیوٗنٛت ترٛاوان، کُنہِ ساتہٕ کانٛہہ پیوٗنٛت ترٛاوان، رَسہٕ رَسہٕ چھِ یِمن کران یِم بیٚیِس أکِس فِکرِ کُن تربیت چھِ کران، یۄس فِکر ٲخرس واتان چھِ انقلابس خلاف۔ درحال یِم چھِ وِدن انقلاب۔ یِم چھِ تمام تِم ظٲہری کامہِ انجام دِوان، یِم أمۍ انقلابن اتھ قومس منٛز انہِ، تِم چھِ یِم سٲری کران۔ مگر یُتھُے ہُہ نیٚبرِم، تٔمِس چھِ پتہ یِم نفر چھِ، یِم چھِنہٕ شعوٗر لحاظ، سُہ چھُ یِمن ترٛاوان پیوٗنٛت کھنٛڈ، مٔنٛزۍ شُبہہٕ کانٛہہ، مٔنٛزۍ کینٛہہ چیٖز، مٔنٛزۍ کینٛہہ، مٔنٛزۍ پوسٹ دِیَکھ، مٔنٛزۍ ہُہ کرِ، مٔنٛزۍ دَپَکھ، ہے، تہٕ یِمو کوٚر ییٖتِہَس کالس نسل در نسل راج، اَمیُک مطلب گوٚو تُہۍ چھِو نہٕ کِہیٖنۍ، یِمے یٲتۍ چھا انقلابس چھا قۄربٲنی دِژمٕژ، یِمے تۄہہِ چھُو نا دیُتمُت؟ یِمن چھِ یِمے پرُکھ آسان ضوٚرتھ، یِم چھِ یہِ فکری ناپختگی آسان۔ نتیٖجتاً یِم چھِ بنان ہوٗنۍ، یتھ امیر المومنین علیہ الصلوۃ والسلام فرماوان چھُ، ہمہ جون رعاع۔ لُکھ ہسا چھِ ترٛیٚیہِ قٕسمہٕ، اکھ چھُ عالم ربانی، بیٛاکھ چھُ، یتھ أسۍ ونو ژھانٛڈن وٲلۍ، راہِ نجات ژھانٛڈن وٲلۍ۔ بیٛاکھ طبقہٕ ہسا چھُ واریاہ بوٚڑ طبقہٕ، سُہ چھُ ہمہ جون رعاع، یپٲرۍ واو وٕچھُکھ تپٲری چھُ ناو ترٛاوان۔ تہٕ یِمو ہسا کوٚرُس بہٕ تنگ۔ یہِ ہمہ جون رعاع یِم چھِ، یِمو ہسا کوٚرُس بہٕ تنگ۔ یِمن چھُنہٕ پتہٕے أسۍ کتھ پٮ۪ٹھ، یِمن چھُنہٕ تشخیٖصُک کٕہٕنۍ تہِ چیٖز ذہنس منٛز، یِم دِہن تشخیٖص صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ۔ اگر یورٕ اکھ فورس، یہِ کیٛاہ چھُ اَسہِ وَنان، یورٕ اگر بیٛاکھ چھُ، یہِ کیٛاہ چھُ وَنان؟ تہٕ یہِ مُشکِل گوٚو امیر المومنین علیہ الصلوۃ والسلام۔ وۄنۍ چوٗنٛکہِ یہِ طبقہٕ چھُ واریاہ بوٚڑ، بنی امیہ بنوو یِہوٚے ٹارگیٹ۔ یہِ بنوو یِہوٚے ٹارگیٹ کہِ یِم گٔے یِتھۍ فکری لحاظہٕ سُہ نا تشویش، کنفیوجنس منٛز۔ امیر المومنین چھُ خطبہٕ دِوان، بجایہِ کہِ یِم أمِس پرٛژھن علمی سوال، یِم أمِس پرٛژھن کہِ یا علی، ژٕ چھُکھ اَسہِ واریاہ بجہِ بجہِ علمی کتھٕ ونان، اَسہِ وَن أسۍ کِتھ کٔنۍ ہٮ۪کو اَتھ مدرسس منٛز ہیٚچھِتھ، أسۍ بناوو، أسۍ کرو عملی۔ تِم بیٖٹھۍ تٔمِس گرا اکھ چیٖز پرٛژھنہِ، یِم نہٕ کُنہِ جایہِ ہٕنٛدۍ ٲسۍ مسلہٕ کِہیٖنۍ۔ تِم مسلہٕ یِم فرعی ٲسۍ یا یِم اصل مسلہٕ ٲسۍ۔ یِتھ کٔنۍ أسۍ انقلاب کربلا پران چھِ، اگر تُہۍ پران ٲسِو، بجایہِ کہِ اصوٗلی مسلن پٮ۪ٹھ کرو أسۍ بحث، أسۍ کمن مسلن پٮ۪ٹھ چھِ کران بحث؟ بتہٕ چھا کھیوٚن، نہ چھا کھیوٚن، مٲنٛز چھا لاگٕنۍ، نہ چھا لاگٕنۍ، ذوالجناح چھا 6 فُٹ کڑُن کِنہٕ 3 فُٹ نیرِ، سفید چھا کڑُن کِنہٕ کرٛہُن چھُ کڑُن، یِتھے کٔنۍ۔ یعنی یوٗت أسۍ فروعاتن پٮ۪ٹھ تہٕ تِمن چیٖزن پٮ۪ٹھ یِمن نہٕ کانٛہہ اہمیتٕے چھُ، تِمن پٮ۪ٹھ یوٗت أسۍ بحث کران چھِ، تَمہِ کھۄتہٕ نٮ۪صفٕے اگر أسۍ اصلس پٮ۪ٹھ کرو، أسۍ آسو وٲتمٕتۍ خبر کوٚت۔ تہٕ ہُم یِم چھِ، تِمن چھُ یِہوٚے ضوٚرتھ کہِ یِم ہا ہیٚتِن اورٕ یورٕ، یِم چھِنہٕ وۄنۍ اصلس پٮ۪ٹھ بحث کران، یِم لٔگۍ أتھۍ کُن، ترٛٲوہوکھ أتھۍ کُن، یِم چھِ اتھ دِوان زیادٕ پتہٕ پوچھر۔ یہِ تفکر چھُ امیر المومنین علیہ الصلوۃ والسلامس تہِ رنجناوان، امام حسن مجتبیٰ ہس تہِ رنجناوان، فاطمہ زہرا سلام اللہ علیہا رنجناوان، تہٕ واتان چھُ یہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس زمانس۔ یہِ طبقہٕ چھُ آسان بڑیومُت واریاہ، واریاہ آسان بڑیومُت۔ اتھ طبقس تہِ چھِ واریاہ قٕسم آسان۔ اکھ چھِ آسان تِم یِم صریحاً چھِ ونان، ہے نہ سا نہ، یِم ہسا چھِ کران غلط۔ یعنی یہِ جان طبقہٕ یُس چھُ، یِم انقلٲبۍ چھِ، نہ نہ نہ، وۄنۍ چلہِ نہٕ یوٗت۔ یہِ اوس تَمہِ دۄہ، آز بدلیو زمانہٕ۔ بعضی چھِ تِم یِم کِہیٖنۍ چھِنہٕ وَنان۔ یِم دَپان چھِ، اَسہِ اگر وۄنۍ دۄہ ژور کَڑٕنۍ چھِ، بہتر چھُ ژھۄپہٕ کَرٕنۍ۔ اَسہِ پَزِ نہٕ وۄنۍ وَنُن کِہیٖنۍ۔ بقول ڈاکٹر علی شریعتی، یِم چھِ قٲتل۔ یِم وٕچھان چھِ، یِم سمجھان چھِ، یِمن ماضیَس پٮ۪ٹھ تہِ نظر، حالس پٮ۪ٹھ تہِ نظر تہٕ مستقبلس پٮ۪ٹھ تہِ نظر۔ یِم وٕچھان چھِ کہِ یہِ اکھ فکر اگر ڈیولپ گٔے، یہِ اکھ سونچ اگر سماجس منٛز آیہِ، یہِ سونچ کوٚت واتنایہِ یتھ سماجس، یِم چھِ یہِ وٕچھان، اصل پٲٹھۍ چھِ یِم اینالایز کران۔ مگر یِمن چھِ ونان، وۄنۍ ؤتھِو، بہتر، امہِ کھۄتہٕ بہتر اگر نمازِ ژور رکعت پرو، خۄدایس نِش گژھو نزدیٖک۔ اگر مثلاً زیارت کرنہِ گژھو، بہتر چھُ تی۔ اگر حجس گژھو، بہتر۔ ڈاکٹر رشید تہِ ونان، نۄم چھِ تِم، یِم ہُمن ہٕنٛدۍ مٔزوٗر بنان چھِ، یِم امہِ انقلابٕکۍ دُشمن، مگر یِم چھِ تِم مٔزوٗر، یِم مٔزوٗرۍ کران چھِ مٔزوٗرۍ رٹنہِ۔ یعنی یِم چھِ مُفتٕکۍ تِمن لشکر۔ یہِ چھُ مُفت لشکر۔ یہِ چھُ گرِ بِہِتھٕے کٲم کران، یِتھ یِمن پونٛسہٕ پٮ۪ن خرچاوٕنۍ، پتہٕ پیٚیہِ تِمن میٖڈیا رٹُن، پتہٕ پیٚیہِ تِمن فلٲنۍ چیٖز کرُن۔ نہ، یِم نفر تِمن دِوان یِہن کٔرِتھٕے۔ بلکہِ سُہ ونان، دپان، یِم چھِ قٲتل، یِم چھِ قتل کران گرِ بِہِتھ تِمن مُجاہدن، یِم بکار لگہن أکِس انقلابس تہٕ أکِس قومس۔ تِم چھِ یِہنٛدِ سۭتۍ قتل دِوان گژھنہٕ۔ یِم چھِ برابر مُجرِم تِمنٕے ہی، یِم امام حسین نبی ژھۄپہٕ کٔرِتھ روٗدۍ، یِمن نفوذ اوس، یِم ہٮ۪کہن کتھ ؤنِتھ، تِمو کٔر ژھۄپہٕ۔ امام حسین آو مارنہٕ کربلاہس منٛز۔ یہِ کوٗتاہ شُمرسٕے یوت؟ قٲتل چھا شُمرٕے یوت؟ نہ۔ قٲتل چھِ تِم تہِ یِم خانہ کعبس نِش بِہِتھ۔ یِمو نہٕ قدم تُل، یِمو نہٕ، اگر نہٕ پانس ہٮ۪کتھ ٲسٕکھ، پننہِ علمہٕ سۭتۍ 100 نفر تیار کوٚرُکھ، سُہ کوٚرُکھ، دِتُکھ امام حسینس۔ دوٚپُس، "نیر سا سانہِ طرفہٕ گوٚے ژےٚ یہِ 100 نفر، یہِ کرِ یٲری چٲنِس انقلابس۔" تہِ دیُتہَس نہٕ کِہیٖنۍ۔ بلکہِ 30,000 گٔے جمع مارنہِ سید الشہداء۔ یہِ تفکر چھُ اوجس پٮ۪ٹھ در زمانہِ امام حسین علیہ السلام۔ امام حسین کیٛاہ کرِ وۄنۍ؟ گژھِ وعظ پرنہِ، اورٕ چھُ مُجتہدٕے یوت۔ کرِ نصیحت، یِم ما چھِ اورٕ کم کینٛہہ، یِم چھِ اصحاب۔ یِمو چھُ اکھ انقلاب کِس خطرناک دورس منٛز جنگ لٔڈمٕتۍ۔ یِمو چھُ پانہٕ پننیو اتھو یہِ انقلاب کوٚرمُت۔ یِم ونان أمِس، أسۍ چھی ژےٚ وٲنٛسہِ تہِ بٔڑۍ، أسۍ چھی ژےٚ تجربن تہِ بٔڑۍ۔ ژٕ چھُکھ سانہِ امہِ لشکر ہُنٛد اکھ نفر، مگر ژٕ اوسُکھ تمہِ دۄہ لۄکُٹ، ییٚلہِ أسۍ یہِ میدانس منٛز ٲسۍ۔ ژٕ کیٛاہ سمجھاوکھ اَسہِ؟ وۄنۍ اگر علمی دلیل دِیَکھ، یِم تہِ چھِ اورٕ علمی ونان، مُمکِن چھُ یِم ہٮ۪کن نفرن 10 ؤنِتھ، وٕچھ سا، یہِ کیٛاہ چھُ اَسہِ وَنان؟ أسۍ چھِ وَنان یِتھ کٔنۍ، یہِ چھُ وَنان اَتھ خلاف، أمِس گژھن بیٚیہِ 10 نفر خلاف۔ امام حسین علیہ، یہِ چھُس بہٕ اشارتاً عرض کران، امام حسین علیہ السلام ییٚلہِ یہِ حالت چھُ وٕچھان، دَپان، نہ، یَتھ چھُنہٕ اَمہِ بغٲر چارٕ کینٛہہ، یَتھ چھُ کانٛہہ بوٚڑ کانٛہہ معرکہ کَرُن۔ تہٕ یہِ تہِ چھِ اَسہِ پتہ کہِ یُتھُے یہِ گژھِ، چینج یی نہٕ کِہیٖنۍ، تبدیٖلی یی نہٕ کِہیٖنۍ، مگر وقت لگہِ کہِ یِم سمجھن دلیٖل کیٛاہ۔ یا یِتھ کٔنۍ وَنو أسۍ، یِمن چھُنہٕ پیمانَے کانٛہہ، یِمن چھُنہٕ وَنُن معیار وٲلِتھ۔ یِم ہٮ۪کن نہٕ تشخیٖصٕے دِتھ۔ علی تہٕ معاویہ اگر یِمن برونٛہہ کنہِ تھاوو، یِم ہٮ۪کن نہٕ تشخیٖصٕے دِتھ، حق چھا امیر المومنین سۭتۍ کِنہٕ حق چھُ معاویہ سۭتۍ۔ یِمن چھُ پیمانَے نہٕ۔ لہذا دِمہٕ بہٕ یِمن اکھ معیار، اکھ پیمانہٕ دِمہٕ بہٕ، یُس وۄنۍ روزِ مستقبل خٲطرٕ یِمن اتھس کٮ۪تھ، پتہٕ کرن تِم تمے پیمانہٕ سۭتۍ یِم دِن تشخیٖص، یہِ کُس چھُ تہٕ یہِ کُس، مگر دیُن چھُ ضروٗری۔ تہٕ یہِ یوٗتاہ تھوٚد آسہِ، یوٗتاہ عظیٖم آسہِ، تیوٗت چھُ نجات قومن ہُنٛد اتھ منٛز۔ امام حسین چھُنہٕ کٕہٕنۍ کٲم کران، یہِ چھُ اکھ قدم تُلان، أمِس چھِ کینٛہہ ہم فکر میلان، یِمن منٛز کم کینٛژھا فکری اتھ انقلابس سۭتۍ چھِ۔ اکھ طبقہٕ چھُ فکری چھُ، مگر خوف چھُ۔ أسۍ سا وسو اتھ انقلابس منٛز، شُرۍ چھِ، زٔمیٖن چھُ، مکان چھُ، پراپرٹی چھُ، عزت چھُ، آبروٗ چھُ، مقام چھُ، أسۍ کیٛاہ کرو؟ یِمن چھِ رُکاوٹہٕ تھایمژ یِمو پانس برونٛٹھ کنہِ۔ اما ییٖتِس کالس نہٕ خطرٕ چھُ، تیٖتِس کالس چھِ سٲری یِم امام حسین علیہ السلامس لیکھان لیٹر، اسہِ بوٗز ژےٚ ہسا تُلُتھ قدم، سٲنۍ دِلی خٲہِش تہِ چھِ یِہوٚے، أسۍ ہسا چھِ ژےٚ سۭتۍ، خطرٕ چھُنہٕ کِہیٖنۍ۔ یُتھُے خطرٕ پٲدٕ گژھان چھُ، ہۄ جماعت چھِ کھسان واپس، ہۄ جماعت چھِ کھسان واپس۔ موڑس پٮ۪ٹھ گوٚو کیٛاہ تام، نیران سٲری، أسۍ ہسا کرو۔ اَتہِ چھِ وٕچھان، آرمی وول چوب دِوان، 10 نفر پٔتۍ کِنۍ ژَلان، وۄنۍ کوٚت گوٚو؟ وۄنۍ تہ کیٛاہ چھُکھ کران؟ مےٚ ٲس پتہ چھُ یہِ کانٛہہ۔ یِمے اورٕ چوب دِوان۔ گرِ چھِ نیران سٲری۔ یا ہُتہِ نہٕ سا لٲگۍ کٲنٛسہِ، تمام گام نیرِ۔ أتھۍ منٛز چھِ 10 قدم برونٛٹھ کُن، اَتہِ چھِ وَنان، ہے، اَتہِ ہا چھِ، یِم نا چھِنہٕ زٕے نفر کینٛہہ، یِم ہا چھِ اورٕ ژور نفر۔ اَتھ ہا چھُ پُلسہٕ وول، مثلاً، یُس أمِس ہا چھُ یِتھ کٔنۍ، 10 10 چھِ کھسان پَتھ پَتھ۔ پَتہٕ چھِ تِمَے ییٚتہِ روزان، یِم پنٛنِس زُوَس پٮ۪ٹھ گُزریمٕتۍ آسان چھِ۔ اِمام حُسینَس سۭتۍ گوٚو تی۔ 12,000 خط آے، 18,000 کوٚر بیعت، سورُے۔ اَتہِ نہ چھُ باسان، یُس فِکر سید الشہداء چھُ، سۄے چھِ یِمن۔ تہٕ حقیٖقتاً چھُ پوٚز، أکِس چیٖزَس منٛز ٲسۍ تِم مُشترک اِمام حُسین۔ تِم ٲسۍ نہٕ یَژھان دِمشقٕچ حکوٗمت گٔژھ گژھٕنۍ کوفَس پٮ۪ٹھ قٲیِم کینٛہہ۔ کیٛازِ تِمو اوس اَمیُک خمیازٕ تُلمُت۔ تِم روٗدۍ سۭتۍ، خطرٕ گوٚو، تِم کھٔتۍ واپس۔ اَتہِ روٗدۍ تِمے یٲتۍ، یِمو زُو پَنُن اَتھَس کٮ۪تھ تھوٚومُت اوس۔ اِمام حُسین تُل بوٚڑ اکھ قدم۔ اَتھ ٲسۍ زٕے، اگر ہُم سۭتۍ یِہنَس، سسٹم کرِ ہا چینج۔ اگر یِمو ساروِیو سۭتۍ دِژ، یہِ بدلایہِ ہا یہِ نظامٕے، یہِ اَنہِ ہا بیٚیہِ سُے نظام یُس رسول اکرم صلی اللہ علیہ وآلہ وسلم، یہِ اَنہِ ہا سُے، سُے تفکر گژھِ ہا، تِمے ویلیوز گژھن، تِمے اقدار گژھن، سورُے گژھِ ہا تٔتھۍ پٮ۪ٹھ۔ وۄنۍ ییٚلہِ نہٕ تِمو ساتھ دیُتُس کِہیٖنۍ، أمۍ کٔر کوٗشِش کمسٕے پٮ۪ٹھ بہٕ ہسا کرٕ بیٚیہِ تی، سُہ نظام اَنہٕ واپس۔ ہُہ سۭتۍ سۭتۍ چھِ اَسہِ یہِ تہِ پتہ کہِ اورٕ یُس دُشمن چھُ، سُہ چھُ واریاہ بوٚڑ۔ یہِ ہیٚکہِ مےٚ پٮ۪ٹھ غلبہٕ حٲصِل کٔرِتھ۔ أمۍ چُن سُہ اکھ وتھا اکھ کہِ اگر ہسا مےٚ پٮ۪ٹھ غٲلب گژھِ دُشمن، مگر زینُن گژھِ بٕے۔ اگر میدانس منٛز بہٕ قتل تہِ یِم کرنہٕ، اگر میدانس منٛز مےٚ ظٲہری شِکست یی دِنہٕ، مگر بہٕ بناوٕ یہِ معرکہٕ تیُتھ کہِ ٲخرس گژھِ زینُن بٕے۔ سُہ چھُ أسۍ وٕچھان وٕنکیٚس۔ ظٲہری حالات، ییٚلہِ أسۍ کربلاہس پٮ۪ٹھ نظر تراوان چھِ، غٲلب چھُ عمر سعد، مغلوب چھُ امام حسین۔ مگر تاریخس پٮ۪ٹھ نظر تراوان چھُ، اتہِ چھُ نہ یزید، بلکہ مثل یزید چھِ سٲری مغلوب۔ غٲلب تہٕ فاتح چھُنہٕ فقط حسین، بلکہ تمام مثل حسین چھِ، تِم چھِ فاتح۔ یہِ چھُ یہِ کٲم کران۔ مگر أمِس چھِ ساتھی کم۔ یہِ ہیٚکہِ نہٕ ہُتھ بٔڑِس سہلابس جلدی ٹھوٚر دِتھ کینٛہہ۔ تُہۍ اگر تَمہِ منٛز پران آسان، تُہۍ اگر وٕچھِو نا روزِ عاشورہ، روزِ عاشورہ امام حسین کٔژ نفر؟ کٔژ چھِس؟ 72۔ اور کۭتیاہ چھِ؟ 30,000۔ یِم 30,000 زن تراون، مثلاً اکھ رِوایت چھِ، آز چھُنہ، آز چھُ آسان فوجس منٛز أکۍ سنایپر، تِم چھِ ٹارگیٹ کِلِنگ کران۔ مثلاً نفر چھُ مارُن، تِم چھِ تٔمسٕے نفرس ماران۔ تِم چھِنہٕ ہُنٛد پٲٹھۍ سُہ کلاشنکوف تُلِتھ، مثلاً 35 گولہِ گژھن ضایع تہٕ اکھ لگہِ کنس تہٕ سُہ گژھِ زخمی، میگزیٖن چھُ گژھان خٲلی، مران چھُنہٕ۔ ہُم چھِ آسان ٹارگیٹ، تۄہہِ چھُ ہُہ مارُن وۄنۍ، 10 گولہِ 10 نفر مارٕنۍ۔ یِتھَے کٔنۍ ٲسۍ تَمہِ دۄہ آسان، مثلاً، دۄیہِ طریٖقٕکۍ ویپن ٲسۍ آسان۔ اکھ اوس آسان شمشیر، ییٚلہِ اِنسان نزدیٖک یی ہا، جنگ اوس لڑان شمشیر سۭتۍ۔ بیٛاکھ اوس آسان تیٖر، یِم ٲسۍ دوٗرِ پٮ۪ٹھ لگاوان۔ یہِ اوس منٛزٕ کانٛہہ آسان مٲہِر تیٖر انداز تہِ، سُہ اوس أکِس نفرس ٹارگیٹ کران، یِم ژور نفر اگر چلاوان بیک وقت ژور تیٖر مۄکلیو، پٮ۪ٹھ یُس تیٖر وۄنۍ آسہِ ہا۔ اکھ رٮ۪وایت چھِ کہِ عمر سعد نہِ لشکرِ منٛز ہسا ٲسۍ کینٛہہ ساس نفر یِم تیٖر انداز ٲسۍ۔ تُہۍ چھِو فِلمہِ وِلمہِ وٕچھان، چھُنہ؟ یِم تِم پرٛانہِ تِم، یِم زَن تیٖر ویٖر چلاوان، تِم ترٛاوان یِتھ کٔنۍ، پَتہٕ وَسان اورٕ یہِ روٗد ہیوٗ۔ یہِ ہیٚکہِ مٲرِتھ تہِ، اگر نہٕ مارِ، زخمی ہیٚکہِ یہِ کٔرِتھ۔ وۄنۍ اگر أسۍ نِمو، 1000 نفر ہسا چھُ عمر سعد نہِ لشکر منٛز، یِمن چھِ تیٖر، یِم چھِ چلاوان 1000 تیٖر اَکے ساتہٕ۔ یورٕ کۭتیاہ چھِ؟ یِمن کوٗتاہ ٹایم یی؟ یِم اگر، یِمن ما چھُ، یِمن چھُ أکِس نفرس چھُ اکھ تیٖر چلاوُن، یِم چلاوان پانٛژھ پانٛژھ تیٖر، اکھ چلاوان، پتہٕ چلاوان بیٛاکھ، پتہٕ چلاوان، یِم چلاوان پانٛژھ تیٖر، نفر چلایہِ پانٛژھ، ساسن کۭتیاہ چلٲے؟ بُتھِ کۭتیاہ چھِ؟ کٔژَن تام مِنٹَن منٛز مۄکلہِ یہِ سورُے۔ کٔژَن تام، یُس گۄڈٕنیُک حملہٕ گوٚو، اگر تُہۍ مقتل ابو مخنف پٔرِو، تَتھ منٛز چھُ یُس لیکھان، حملۃ الاولیٰ۔ گۄڈٕنِکِس حملَس منٛز گٔے أڑۍ مارٕ، أڑۍ گٔے زخمی۔ پَتہٕ اوس بیٛاکھ طریٖقہٕ آسان جنگُک تَمہِ وقتہٕ۔ وۄنۍ ٲسۍ دَپان تَن بہ تَن اَکھ أکِس سۭتۍ۔ وۄنۍ اگر یِم اَکھ اَکھ تہِ نیرِ، یِمَن کوٗتاہ ٹایم لَگہِ؟ عمر سعد سٕنٛز سٹریٹجی چھِ کہِ ییٚلہِ سا نفر آو، ترٛٲوِن یورٕ نفر، یہِ چھُ اورٕ بہادُر، ترٛٲوِن یورٕ بہادُر۔ اگر تۄہہِ باسیو سون نفر ہیوٚتُن کمزور گژھُن، نیٖرِو 20، 25، 30 وٲلۍ تہٕ مٲرِو۔ کربلاہَس منٛز چھُ یی گژھان۔ اکھ کٲم چھِ جناب ابو الفضل عباس علیہ السلامس روزِ عاشورہ کہِ أمِس چھِ اکھ لۄکٕٹ کینٛژن نفرن ہُنٛد اکھ، مٲنۍتو تُہۍ، اکھ لۄکُٹ، حالانکہ اکھ، مےٚ چھَنہٕ پتہ یہِ، اتھ کیٛاہ ہٮ۪کو أسۍ، اکھ ٹُکڑی، اکھ لۄکٕٹ پانٛژن ٲٹھن نفرن یا 10، 20 نفرن ہُنٛد، یِم چھِ أمۍ سٕنٛدِ کمانڈ منٛز۔ یِمن چھِ اکھ کٲم، یہِ چھُ کِتابن منٛز لیکھِتھ، یِمن چھِ اکھ کٲم کہِ ییٚلہِ کانٛہہ اصحاب جنگ کرنہِ نیران چھُ، تہٕ أمِس چھِ پتہٕ یِم ولان أنٛدۍ أنٛدۍ، یِم چھِ أمِس محاصرس منٛز۔ یِمن چھُ امام حسین ونان، نیٖرِو، ترٛاونٲیِو محاصرٕ منٛز یَلہٕ۔ جناب عباس علیہ السلام چھُ نیران برونٛٹھ برونٛٹھ، پتہٕ چھِ نیران یِم، یہِ چھُ یِمن محاصرٕ ژٹان، یہِ یُس یِمو کوٚرمُت چھُ آسان، یہِ چھُ أمِس ترٛاوناوان یَلہٕ۔ امام حسین علیہ السلام چھُ تِتھ کٔنۍ جنگ بناوان کہِ اتھ چھُ نیران، مٲنۍتو تُہۍ، بہٕ وَنو تۄہہِ کہِ 3 بجن تام چھُ اتھ ٹایم نیران۔ شروع چھُ یہِ گژھان صُبحٕچہِ 4:30 یا 4:45 پٮ۪ٹھ۔ یہِ چھِ امام حسین سٹریٹجی۔ چوٗنٛکہِ أمِس چھِ نفر کم، یہِ ہیٚکہِ نہٕ، أمِس چھِ کامہِ کرنہِ واریاہ۔ أمِس یُس پنُن سایڈ چھُ، سُہ چھُ أمِس واریاہ تھوٚد بناوُن۔ لہذا اگر ہُمو اکھ حملہٕ کوٚر، یِم مۄکلن سٲری۔ امام حسین چھُ تیُتھ اکھ بناوان کہِ بہٕ گژھٕ واریاہ کامہِ کرُن یتھ لۄکٹہِ، یُس مےٚ یہِ اکھ لۄکٕٹ جماعت چھِ، امہِ سۭتۍ أکِس شارٹ پیٖریڈس منٛز۔ نصف دۄہس چھُ یہِ جنگ پکناوان، یہِ چھُ کار سید الشہداء۔ اتھ منٛز چھُ، یُس أسۍ یہِ پران چھِ دۄہس عاشورہ، یہِ چھُ باسان یِہوٚے یِتھ کٔنۍ اَڑیو لیوٚکھ 72 گٲنٛٹہٕ۔ اتھ منٛز چھِ رجز یِم مُجٲہِد پران، اتھ منٛز چھُ امام حسین وعظ پران، اتھ منٛز چھُ امام حسین خطبہٕ دِوان۔ یہِ چھُ واریاہ بوٚڑ میٹیٖریل، فقط صبح عاشورہ پٮ۪ٹھ ظہرِ عاشورہ۔ یہِ چھُ تِم چیٖز یژھان چھُ امام حسین، ہُہ فکری انقلاب یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن اوٚن، تہٕ بنی امیہ یتھ خلاف اکھ انقلاب تُل تہٕ فکرن پٮ۪ٹھ کوٚرُکھ حملہٕ، یہِ چھُ یژھان روزِ عاشورہ سۄ فکر صاف کرٕنۍ۔ یہِ چھُ سُہ شمشیر جنگ چھُ پنُن، مگر فکری جنگ چھُ کران یہِ پنُن۔ مگر چوٗنٛکہِ أمِس چھِ کمٕے نفر، ٹایم تہِ چھُس کم۔ اگر أمِس رٮ۪تھ میلہِ ہا، 2 رٮ۪تھ میلہِ ہن، 4 رٮ۪تھ میلہِ ہن، 8 رٮ۪تھ میلہِ ہن، ؤری میلہِ ہن، مُمکِن چھُ یہِ ہیٚکہِ ہا واریاہ حدس تام یہِ تفکر صاف کٔرِتھ۔ تیوٗت ٹایم چھُنہٕ أمِس۔ ہُم ضد انقلاب چھِ، تِمن چھُ وقت تہِ، تِمن چھِ مشینری تہِ، تِمن چھِ افراد۔ تِم چھِ اتھ دوران تہِ، اتھ جنگس دوران تہِ پنٕنۍ کٲم شروع، یہِ چالو تھٲوِتھ، تِم چھِ سۄ کٲم کران۔ کہِ امام حسین چھُ دَپان، نماز پرو، جنگ رُکٲیِو۔ عمر سعد چھُ وَنان، شمرس ژٕ گژھکھ واپس۔ أمۍ ووٚنُے، مےٚ چھِ نماز پرٕنۍ، توتہِ ٹھٔہرو، وۄنۍ کیٛاہ گژھِ، ٹھٔہرو سا۔ عمر سعدس چھُ تِم اکھ رِوایت، نیٚچوٗ بیٛاکھ کُس یِوان کہِ دَپان چھُس، ژٕ کِتھ کٔنۍ دِکھ أمِس نماز پرنہٕ؟ اَسہِ چھُنہ وٕنیُک تام نوٚو، یِم اَسہِ 30,000 نفر چھِ، یِم کیٛازِ أنۍ أسۍ یور؟ یِم کیٛاہ کرنہِ چھِ یور آمٕتۍ؟ یِم چھِ آمٕتۍ أکِس تٔمِس نفرس سۭتۍ جنگ لڑنہِ، یُس دیٖنہٕ نِش درٛامُت چھُ۔ وۄنۍ ییٚلہِ لاگہِ مٲدانس منٛز نٮ۪ماز پرٕنۍ، سۄ تہِ باجماعت، ییٚلہِ یہِ وَنہِ، "اشہد ان محمد رسول اللہ صلی اللہ علیہ"، نوٚو کرنَے نا سوال۔ یِم دَپنَے نا، أسۍ کٔمِس خلاف چھِ جنگ لڑان؟ یہِ نٮ۪ماز چھُ پران، أسۍ تہِ نٮ۪ماز چھِ پران۔ لہذا یِم چیٖز مہٕ کر دِ ژٕ کرنہٕ کینٛہہ۔ سُے چھُ وجہ کہِ در حالِ نٮ۪ماز چھُ کینٛہہ اصحاب شہیٖد گژھان در حالِ نٮ۪ماز۔ تہٕ امام حسین چھُ نٮ۪مازِ خوف پران۔ امام حسین چھُ نٮ۪مازِ سۭتۍ یژھان ہُہ تفکر ختم کرُن، تِم چھِ نٮ۪مازِ والٮ۪ن تیٖر لگٲوِتھ تفکر کران کاؤنٹر یورٕ۔ یہِ چھُ جنگ، یہِ چھُ فکری خطرناک جنگ۔ امام حسین چھُنہٕ، امام حسینس وۄنۍ یِم باقٕے بچے، تِم چھِ أسۍ۔ یہِ علی الاسلام السلام، یُس سید الشہداء آغازس منٛز ونان، اتھ اسلام، یہِ اسلام چھُنہٕ مےٚ قبوٗل یتھ پٮ۪ٹھ یزید حٲکِم آسہِ، تفکر یزید آسہِ، تفکر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، مےٚ چھُنہٕ یہِ قبوٗل کینٛہہ۔ یہِ چھُ سُہ اسلامہ یُس خلط آمُت کرنہٕ چھُ، یتھ منٛز نہٕ اصلیت کینٛہہ، روٗے چھُ۔ بہٕ چھُس نہٕ یہِ مانان کینٛہہ۔ یہِ اسلام فکرِ کِتھ کٔنۍ تارِ؟ اکھ عصرِ عاشورہ تام پانہٕ، عصرِ عاشورہ پتہٕ جناب زینب۔ یا زینب، صبر۔ تِم چیٖز کٔرۍزِ نہٕ ژےٚ کہِ دُشمن دَپہِ مےٚ زیوٗن۔ دُشمنن منوو جشن۔ شامِ غریبس منٛز آسہٕ اسیٖر ودان۔ کربلاہس منٛز ٲسۍ زٕ کیمپ۔ اَکہِ طرفہٕ اوس امام حسین، بیٚیہِ طرفہٕ اوس عمر سعد۔ شامِ غریبہ اوس اَکہِ طرفہٕ جشن، بیٚیہِ طرفہٕ ٲس عزادٲری۔ خب، یِمو زیوٗن دۄہس، تِم ٲسۍ فتح جشن مناوان، شراب چٮ۪وان، مُبارک کران اکھ أکِس، اَسہِ زیوٗن۔ نوان ہٕنٛز حالت چھو تۄہہِ پتہٕ۔ سید الشہداء چھِ پتہ، سید الشہداء علیہ السلام چھُ پننہِ بیٚنہِ کران وصیت۔ اَمہِ پتُک مٲدان چھُے ژےٚ اَتھِ۔ یوٗتاہ مےٚ اوس کرُن، مےٚ کوٚر عصرِ عاشورہ۔ عصرِ عاشورہ پتہٕ یُس جنگ شروع گژھِ، سُہ چھُے ژےٚ کرُن۔ لذا انسان چھُ، ییٚلہِ ژٕ وٕچھکھ سانٮ۪ن بدنن آسہِ پارٕ پارٕ گوٚمُت، سر آسن نہٕ کُنہِ، مطلب، بحیثیت انسان یی ژےٚ رقت، ژےٚ بدلی حالت۔ مگر یاد تھٲیزِ، یُس یہِ شخص پارٕ پارٕ گٔژھِتھ پیوٚمُت چھُ اَتھ صحراہَس منٛز، یہِ چھُے ژےٚ واتناوُن کایناتَس۔ یہِ چھُے ژےٚ پوٗرٕ کایناتَس واتناوُن۔ ژےٚ چھُے رُسوا یزید تہِ کَرُن، ژےٚ چھے علم تھوٚد تھاوٕنۍ سید الشہداء۔ چونکہ یزید روزِ طوٗلِ تاریخ یِوان مُختٔلِف شکلن منٛز، یہِ روزِ پنٕنۍ کٲم کران۔ حسین گژھِ روزُن زِندٕ پرٛٮ۪تھ وقتہٕ، سۄ چھے کٲم ژےٚ۔ جناب زینب کبریٰ چھِ اتھ مٲدانس منٛز وۄتھان تھوٚد، اتھ مٲدانس منٛز۔ گژھان چھُ ہُہ سلسلہٕ شروع یُس تۄہہِ بوٗزمُت چھُو، وۄنۍ چھُ اربعین۔ عاشورہ پٮ۪ٹھٕ چھِ فاتح بنی امیہ، یہِ تِمن تفکر اوس، تِم چھِ لُکن ہاوان اسہِ زیوٗن، سانہِ فکرِ زیوٗن، یہِ اوس غلط، یِہُنٛد تفکر اوس غلط۔ کربلا چھُ خاموش گژھان، حسین حسینٕکۍ نعرٕ چھِ کوفس منٛز لگان، شامس منٛز لگان، زندانس منٛز لگان۔ امہِ پتہٕ چھُ واپس یہِ أتھۍ مرکزِ انقلابس پٮ۪ٹھ یِتھ تمام دُنیاہس یپٲرۍ نشر کرُن۔ تہٕ یِمن چھُ أکِس جملس منٛز دیُن ہٲوِتھ امام حسین علیہ السلامن کیازِ کوٚر عاشورہ۔ یہِ چھِ کٲم اربعینٕچ۔ یِوان کم چھِ؟ جابر ابن عبداللہ انصاری، اکھ نفر، زٕ نفر۔ بعضی چھِنہٕ مانان یِم امام حسین اہل بیت، بعضی چھِ ونان آ۔ وۄنۍ ییٚمہِ دۄہ تہِ یِم اور وٲتۍ، یِمو کیٛاہ کوٚر اَتہِ؟ یا یِہوٚے اربعین یُس اہمیت بنیو، چھُ کیٛاہ یہِ زیارت؟ زیارتس منٛز کیٛاہ چھِو تُہۍ پران؟ وبدل مهجته فيك، ییٚمِس أسۍ قبرِ پٮ۪ٹھ بیٖٹھمٕتۍ چھِ، ییٚمہِ سٕنٛدِ زیارت کرنہِ آمٕتۍ چھِ، بہٕ چھُسَن یہِ زانان۔ کیٛاہ چھُکھ زانان؟ یہِ کُس چھُ؟ گۄڈٕ چھُس القاب وَنان، ژٕ کیٛازِ آکھ یور؟ ژٕ کَمہِ خٲطرٕ آکھ؟ عاشورہ مۄکلیو، وۄنۍ کیٛاہ کرنہِ آکھ یور؟ دوٚپُن، باراللہ، بہٕ آس یور یہِ گوٲہی دِنہِ، یُس یَتھ قبرِ منٛز چھُ، أمۍ دیُت خوٗن پَنُن۔ أمۍ دیُت خوٗن پَنُن یَتھ سرزمیٖن پٮ۪ٹھ۔ کَمہِ خٲطرٕ؟ لِيَسْتَنْقِذَ عِبَادَكَ مِنَ الْجَهَالَةِ وَحَيْرَةِ الضَّلَالَةِ۔ یُس بنی امیہ تفکر اوس پھٲلومُت، یَتھ منٛز اِنسان جٲہِل، گُمراہ کرنہٕ آو، حسین اوس کُنُے زوٚنُے۔ أمۍ کوٚڑ یہِ اِنسان اَمہِ گُمرٲہی منٛزٕ نٮ۪بر۔ یِم اربعیٖنُک دۄہ اور واتان چھِ، تِم چھِ نُمایندٕ تِمن باشعوٗر اِنسانن۔ تِم چھِ تتنس استاد گٔژھِتھ دپان، أسۍ چھِ نموٗنہٕ ییٚمۍ یِم جہالت منٛز کٔڑمٕتۍ چھِ۔ یہِ چھُ وٕچھُن وۄنۍ، اگر أسۍ زیارت کرو، کُس کوٚڑ؟ کم عباد، کم بندٕ چھِ یِم؟ 3 کرور، 4 کرور چھِ جمع گژھان۔ کمہِ خٲطرٕ؟ فقط کرو السلام علیک یا اللہ، یُتُے کرو، باقٕے چھُنہٕ کِہیٖنۍ۔ سختی چھےٚ، گرم چھُ، کربلاہس منٛز چھےٚ لتھ ترٛاونس وار، تۄہہِ آسیو وٕچھمُت آز، آز اوس تتہِ اربعین۔ کرورن منٛز آیہِ لُکھ زیارت کرنہِ امام۔ دُنیاہس یہِ پیغام دِنہٕ، ییٚتنس چھُ نجات، ییٚتنس چھِ بیدٲری۔ أسۍ چھِ یہِ آلو بوٗزِتھ آمٕتۍ یور۔ اسہِ ووٚنُکھ پننٮ۪ن پننٮ۪ن، یِمن نہٕ خۄدایَن توفیٖق دیُت، تِم بِہِن پننٮ۪ن پننٮ۪ن علاقن منٛز۔ روزِ اربعین ییٚلہِ آفتاب کھسہِ، زیارت کٔرِن، ضروٗری کٔرِن، علاماتِ مؤمن چھُ۔ مؤمن یعنی یِہوٚے، یُس نہٕ گمراہ آسہِ، یُس بیدار آسہِ، یُس نہٕ جٲہِل آسہِ، مؤمن یعنی یہِ۔ ییٚلہِ مؤمن وۄتھان چھُ کرنہِ، "السلام علیک یا ابا عبداللہ"، امام حسین دپان، "میون خوٗن گوٚو کامیاب، بنی امیہ گٔے ختم۔" یہِ تفکر کٔمِس چھُ زِندٕ تھاوُن؟ یُس وَنہِ، "بہٕ چھُس حسین۔" یہِ چھُ واریاہ خلاصہٕ اَمیُک۔ عاشورہ پٮ۪ٹھٕ اربعین، یُس یہِ منٛزباگٕچ اکھ گیپ چھِ، یہِ چھَنہٕ کربلاہَس منٛز شورٕ شر کینٛہہ۔ کربلا چھُ خاموش۔ بعد از 11 محرم اَتہِ چھُنہٕ کِہیٖنۍ۔ اَتہِ چھِ قبرٕ زٕ ژور بنایمَژٕ، سُہ غوغا، سُہ چھُنہٕ کِہیٖنۍ یہِ روزِ عاشورہ۔ یہِ شور چھُ وۄنۍ أنٛدۍ پٔکۍ، یہِ چھُ واپس یِوان مرکزس پٮ۪ٹھ۔ لذا یہِ تۄہہِ بوٗزوٕ جناب زینب کبریٰ سٕنٛدِ زبٲنۍ، امام سجاد سٕنٛدِ زبٲنۍ، تُہۍ یِیِو وۄنۍ اَکہِ لَٹہِ واپس أتھۍ مرکزس۔ اَتہِ نَس یِیو تۄہہِ حیات تہِ، اَتہِ نَس یِیو تۄہہِ فِکر تہِ۔ اَتہِ پٮ۪ٹھ بٔنِو تُہۍ زینب، تُہۍ امام سجاد۔ نیٖرِو گٔژھِو دُنہِکٮ۪ن کوٗنن، تَتہِ ؤنِو تِمن حسین کُس اوس۔ تِمن ؤنِو حسینس سۭتۍ کیٛاہ گوٚو۔ تِم یِن پتہٕ تُہنٛدِ بجایہِ اور اَتھ مرکزس۔ یہِ چھُ بالکل یِہوٚے پروسیس چلان۔ اَمے چھُ، نتہٕ کیٛاہ فرق چھُ؟ ہُم شیعہ وٲلۍ یِم گژھن مرکزس پٮ۪ٹھ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ السلام علیکم یا رسول، السلام علیکم یا ابا عبداللہ، السلام علیکم یا رسول اللہ۔ یہِ چھُ پَرُن، بیٚیہِ کیٛاہ گژھِ؟ ییٚمہِ ساتہٕ اکھ پلیٖد شخص اَمے تفکرُک آو عراقس پٮ۪ٹھ حٲکِم بٔنِتھ، تٔمۍ کٔر یہِ زیارتھٕے بنٛد۔ تَتہِ کیٛاہ نیرِ؟ تٔمِس توٚر فِکرِ کیٛاہ دٔلیٖل چھِ۔ یہِ چھِ میٛانٮ۪ن ظٲلمن خلاف اکھ تحریٖک، یُس آز وۄنۍ اربعین گژھان چھُ، دپان چھِ، یہِ چھُ نوٚو نسل تولد لبان، یہِ چھُ نوٚو اکھ قوم یُس اورٕ گژھان۔ یِم چھِنہٕ تِم یِم گرِ ٲسۍ، یِم چھِ فریاد جناب زینب سٕنٛز۔ یہِ چھِ سۄ آہ زٲری جناب زینب سٕنٛز، یُس نہٕ کُنی زٔنۍ۔ یہِ وٲژ سانٮ۪ن کنن۔ أسۍ چھِنہٕ گرس منٛز آرام رٹان، اَسہِ چھِ شُرۍ آسان پونٛسہٕ سۄمبراوان، ؤریَس دَپان پتہٕ گژھو أسۍ کربلا۔ یہِ چھِ تِمن شُرٮ۪ن ہٕنٛز سۄ آواز، یِم بابا وَنان ٲسۍ، تٲزیان ٲسِکھ لاگان۔ آز چھِ سٲنۍ شُرۍ دَپان، أسۍ وَدو امام حسین۔ اوترٕ وُچھُم أکِس لۄکٹِس بَچَس، خبر 10 وُہُر اوسا، 11 وُہُر اوسا۔ تٔمِس کوٚرُکھ اِنٹروِو، دوٚپُس، "پَران چھُکھ؟" دوٚپُن، "نہ۔" دوٚپُس، "تیٚلہِ؟" دوٚپُس، "مُشکِل، بہٕ چھُس کٲم کَران۔" دوٚپُس، "کوٗتاہ چھُکھ کَماوان؟" دوٚپُس، "4000 دینار رٮ۪تَس۔" دوٚپُس، "خرٕچ؟" دوٚپُس، "خرٕچ چھُس کَران، مگر سۄمبراوان چھُس۔" دوٚپُس، "سۄمبراوان کَمہِ خٲطرٕ چھُکھ؟" دوٚپُس، "سۄمبراوان چھُس اربعین یِیہِ، بہٕ اَنہٕ کینٛہہ کھٮ۪ن چٮ۪ن، کھۄرٕ کینٛژھا، یِم زٲنۍ یِوان چھِ امام حسینس، تِمن دِمہٕ بہٕ کھۄرٕ۔" یہِ چھُ 11 وُہُر۔ یہِ کٔمۍ کوٚر تیار؟ عبداللہ ابن حسن، ییٚمۍ زُو دیُت امام حسینہِ وۄچھِ پٮ۪ٹھ۔ ییٚلہِ أمۍ 11 وُہٕرۍ بوٗز، میون نُمٲیِندہ چھُ اوسمُت کربلاہس منٛز، یہِ تہِ درٛاو آز۔ مطلب، چھُ کھۄرٕ مےٚ یٲتۍ کٔرِتھ، مگر روٗد۔ کٲفرٕ نٮ۪بر روٗد نہٕ کینٛہہ۔ دوٚپُن، نہ، بہٕ روزٕ نہٕ اَمہِ نٮ۪بر۔ آز تُہۍ وٕچھِو، یہِ کَتہِ چھُ وٕچھمُت اَسہِ؟ مُجتہِد بیٚہہِ بوٗٹَن قریش تَل۔ مُجتہِد، عٲلِم، فٲضِل، عٲرِف، یہِ رَٹہِ أکِس عام اِنسانَس، تٔمۍ سٕنٛدۍ کھۄر تھایہِ دستارَس پٮ۪ٹھ۔ تٔمِس دَپان، آگہٕ یِم کَر؟ دَپان، تہِ کیٛاہ گوٚو؟ ژےٚ چھے سۭتۍ سۭتۍ جناب زہرا وَنان۔ اربعین، یعنی یہِ اربعین یُس مردن زِندٕ کران، یُس حقیٖقت تاران۔ کیٛازِ خۄدا کٔرِنۍ اَسہِ سارنٕے نصیٖب زیارت کرُن۔ بعضی چیٖز چھِ ییٖتِس کالس نہٕ اِنسان پانہٕ کرِ سُہ تجرُبہٕ، تیٖتِس کالس چھِنہٕ باسان یہِ کیٛاہ تام اورٕ یورٕ گژھان۔ اربعین چھُ حِس کرُن، اربعین چھُ وٕچھُن، اربعین چھُ دِلچو أچھو کرُن۔ یِم أچھ چھَنہٕ تیٖژاہ طاقتٕے تھاوان، یِم وٕچھن راز و رمزِ اربعین کیٛاہ چھُ۔ یتھ تۄہہِ استقبالس میلیو جناب زینب اربعین۔ یتھ سفرس ہمرٲہی کٔرِو جناب زہرا، پتہٕ چھُ اربعین۔ یتھ دعا کرن ملائکہٕ، نۄم درٛاے آز نجفہٕ پٮ۪ٹھٕ، گژھُن چھُ کربلا۔ دعا کرن ملائکہٕ، اتھ چھُ اربعین۔ اربعین چھُ انسان ساز دۄہ۔ اربعین چھُ خلیفۃ اللہ بناوان۔ یِم چھِ مٔنٛزۍ کَن دِوان وَدان، وۄنۍ ژےٚ کیٛاہ گوٚو؟ مےٚ چھِ کَنَن یِہوٚے صدا۔ حقیٖقتاً، تُہۍ گٔژھِو تہِ وٕچھِو، تَتہِ چھُ یِتھَے کٔنۍ۔ لَچھَن منٛز چھِ لُکھ آسان پَکان، تُہۍ وٕچھِو اَکھ جماعت بِہِتھ ہوکُن، یِم آسان وَدان، تۄہہِ کیٛاہ گوٚو؟ اَسہِ چھُنہٕ دِلٕے۔ أسۍ چھِ امام حسینٕنۍ بیٚنٮ۪ن سۭتۍ کیٛاہ آسان؟ امام حسینٕنۍ کورٮ۪ن سۭتۍ کیٛاہ آسان؟ تِمن تہِ ٲسۍ یِتھَے کٔنۍ پَکناوان، تِمن ٲسۍ رَز کٔرِتھ پَکناوان۔ تَتہِ چھُ اِنسانَس حٮ۪سٕے راوان۔ خۄدا کٔرِنۍ اَسہِ سارنٕے۔ ییٚلہِ اِنسان نزدیٖک نزدیٖک کربلا یِوان، پَتہٕ چھُ اَکھ أکِس وَنان، کوٗتاہ روٗد کربلا؟ چھُ آسان وٕچھان، اَتہِ چھا روٗد 1 کِلوٗمیٖٹر۔ اِنسان چھُ وَنان، پانہ ہٮ۪کہٕ کھٔژِتھ کربلا؟ ژٕ ہٮ۪کہٕ نظر کٔرِتھ قُبس کُن؟ ژٕ ہٮ۪کہٕ نظر کٔرِتھ جناب عباس سٕنٛدِس روضس کُن؟ کیٛازِ؟ ہُہ تہِ درٛاو خۄش تہٕ خۄشحال چھُ نیران امیر المومنین روضس پٮ۪ٹھ۔ آز ہسا أسۍ درٛاے مظلوٗمس، غریٖبس زیارت کرنہِ، بڑٕ خۄشحال، اَسہِ دیٖزِ اجازت، چٲنۍ واتناوو سلام، مُختٔلِف چیٖز ونان نیران۔ مگر یوٗت کربلاہس نزدیٖک گژھان، دَپان، پانہ وَنان چھِ روزِ۔ اگر امام حسین دروازٕ بنٛد تھوٚو، مطلب، گرِ چھُکھ درٛامُت، ژٕ چھُکھ زٲیِد، اگر نہٕ أمۍ قبوٗل کوٚرُتھ، وۄنۍ کیٛاہ وَنہٕ؟ مُختٔلِف خیال چھِ یِوان، مُختٔلِف۔ مٔنٛزۍ چھُ یِوان یہِ خیال کہِ ییٚلہِ جناب زینب کُبریٰ آسان نزدیٖک وٲژمٕژ کربلا، یہِ روایت یۄس چھِ کہِ امام حسینٕنۍ اہلِ بیت ہسا ووٚن، اللہ رہبر فرماوان، مےٚ چھُنہٕ اَتھ منٛز کُنہِ، یِم وٲتیا وقتہٕ اربعینہٕ دۄہ یا کُنہِ دۄہ وٲتیا، مگر اَکہِ دۄہ تہِ وٲژ زینب۔ ییٚلہِ ووٚنمُت آسٮ۪س، یا زینب، کربلا چھُ نزدیٖک۔ خدا بہتر زانہِ۔ تٔمِس کیٛاہ آسہِ پیوٚمُت یاد؟ کیٛازِ سۄ چھِ اَکہِ لَٹہِ آمٕژ۔ آ، فرق چھِ یہِ کہِ تَمہِ ساتہٕ اوس حسین۔ ییٚلہِ ہۄرٕ سٕنٛز لشکر نمودار گٔے، امام حسینن ووٚن اصحابن، امام حسینن ووٚن باین، دوٚپنکھ، مےٚ چھِ فاطمہ زہرا سٕنٛز کورِ سۭتۍ۔ یہِ لشکر یۄس اورٕ پکان، تُہۍ وٕچھِو تھزرٕچ جاے ما چھِ کُنہِ جایہِ۔ یِم تھٲیوُکھ تٔتھۍ، یِم تھٲیِو لشکرِ منٛز یِم۔ یہِ اوس حسین۔ آز کُس چھُ جناب زینب؟ أسۍ وَنو، سُہ آسہِ ہا وۄنۍ دِوان۔ کُنہِ کِنۍ ووٚن مےٚ موے۔ ییٚلہِ 2 محرم وٲتۍ کربلا، تِم کلام یِم امام حسینن کٔرۍ، دوٚپنکھ، نہ بس، یہِ چھُ سانہِ زندگی ہُنٛد اختتام۔ یہِ چھُ سۄ جاے ییٚتہِ نَس سون خوٗن ہارنہٕ یی، یہِ چھُ سۄ جاے ییٚتہِ نَس أسۍ قتل یِمو کرنہٕ، یہِ چھُ سۄ جاے ییٚتہِ نَس سون مرگُزار گژھِ۔ یہِ کٔر تٔمۍ کلام دوٗر۔ تَمہِ پتہٕ آو واپس اہلِ بیتن کُن، دوٚپنکھ، وۄنۍ وٕچھ یِم بۄن۔ زینبن ییٚلہِ بۄن ووٚژھ، علمدار آو برونٛٹھ کُن، علی اکبر آو برونٛٹھ کُن، پِتُر بوے، بٲے، سٲری أنٛدۍ أنٛدۍ جناب زینب۔ امام حسین سفٲرِش کران، میٲنۍ بیٚنہِ دٮ۪ل وٲتۍ زیون وارٕ وارٕ۔ آز ییٚلہِ کربلا جناب زینب وٲژمٕژ آسہِ، آز چھُنہٕ زینبس ونُن، زینب، یہِ چھُ کربلا۔ آز کٔمِس پتہ یہِ چھُ کربلا؟ اما نظر آسہِ کران، بٲے صٲبا، زینبا، یہِ گٔے کربلا۔ بٲے صٲبا، ییٚلہِ ژےٚ سۭتۍ یور آیَس، ژےٚ کَمہِ احترام والٮ۪ن کوٚرُتھ بہٕ ییٚمہِ سوارِ پٮ۪ٹھ بۄن؟ میانہِ وارِ علمدار کَتہِ چھُ؟ زینب کِتھ کٔنۍ وَسہِ اوٗنٹہٕ پٮ۪ٹھٕ بۄن؟ ژےٚ کٔمِس نِش کِتھ؟ ژےٚ کیٛاہ وٕچھان؟ کانٛہہ ما چھُس؟ خۄدا بہتر زانان، خۄدا بہتر زانان۔ رِوایتن منٛز چھُ ییٚلہِ جناب زینب ٲس یِوان امام حسینس نِش، امام حسین اوس اِستاد وۄتھان۔ پتہٕ اوس یِتھ کٔنۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ییٚلہِ جناب زہرا یی ہا، سۄ ٲس سلام کران، پیغمبر اوس اِستاد وۄتھان۔ پتہٕ اوس استقبالس گژھان، پتہٕ اوس جناب زہرا سنان بیٚہناوان اوسُس پانس نِش۔ یِہوٚے طریٖقہٕ اوس تھوٚومُت امام حسینن۔ ییٚلہِ جناب زینب یِوان اوس، امام حسین اوس تھوٚد وۄتھان۔ پتہٕ اوس جناب زینبس اَتھٕ رَٹان۔ پتہٕ اوسُس بوسہٕ دِوان۔ پتہٕ اوسُس لنٛڈ مَچہِ رَٹان۔ پتہٕ اوس اَنان بیٚہناوان اوسُس پننہِ جایہِ۔ یا عبداللہ، زینب آیہِ کربلا۔ خدا قسم چھُ جناب، اَسہِ سارنٕے کٔر زیارت اربعین نصیب۔ أسۍ گژھو اَتھ صحراہَس منٛز وٕچھو، حقیٖقتاً ییٚلہِ یہِ بیٚیہِ آمٕژ آسہِ، یہِ آسہِ نا مٔنٛزۍ دِوان، یہِ آسہِ وٕچھان، حسین تھوٚد وۄتھان نا۔ ییٚلہِ کربلا وٲژمٕژ آسہِ، أمِس آسہِ نہٕ سورُے یاد پیوٚمُت۔ یِتھ کٔنۍ رِوایتن منٛز چھُ کہِ اَتہِ آسہٕ کینٛہہ، یِمو بوٗزمُت اوس، قبیٖلہٕ ٲسۍ تِم ٲسۍ آمٕتۍ یا زیارتس یا بوٗزُکھ۔ پتہٕ ٲسۍ تِمن جناب زینب وَنان، "تۄہہِ چھُوا پتہ یہِ کیٛاہ چھُ؟" دَپان ٲسِس، "یا زینب، یہِ چھُ صحرا۔" دَپان ٲسۍ، "نہ، ییٚتنَس اوس اَسہِ خیمہٕ گاہ۔ میون بوے اوس ییٚتنَس قرآن پَران، ییٚتنَس اوس نٮ۪ماز پَران، یہِ اوس قتل گاہ۔ ییٚتنَس اوس بوے میون یِم اَنان یِم لاش، یِم بدن اوس اَنان، پَتہٕ اوس تھاوان ییٚتنَس۔" سُہ آسہِ یِمَن سورُے وَنان۔ خۄدا بہتر زانان۔ خۄدا بہتر زانان، ییٚلہِ جناب زینب کُبریٰ آسہِ بیٖٹھمٕژ اَتھ قبرِ پٮ۪ٹھ۔ بٲے صٲبا، زینب چھِ آمٕژ۔ بہٕ وَنَے عام پَنُن، ژٕ دیٖزِ کَن۔ کیٛازِ مےٚ تہِ تھوٚو نہٕ کُنہِ جایہِ وَنُن۔ مےٚ تہِ چھُنہٕ کُنہِ جایہِ وَنُن۔ بٲے صٲبا کُبریٰ، مےٚ کٔرِو دِلہِ مِلایہِ۔ بٲے صٲبا، بہٕ پھیرناوَس پوشہِ۔ بٲے صٲبا، بہٕ پھیرناوَس ابن زیاد سٕنٛدِس دربارَس۔ بٲے صٲبا، بہٕ چھُس شام کِس بازرَس منٛز۔ کیٛاہ فریاد دِوان جناب۔ جناب زینب۔ آہ، میانہِ لٔجو، بہٕ ہسا چٲنۍ مردن ڈوٚکھڑو۔ مےٚ ہسا لول آمُت۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الهی عاقبت ایمان کر اس عطا، از سلب ایمان ده نجات، از موت فجأه و سوء قضا ده نجات، از فتنهٔ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی۔ روزی۔ بیمارن بخش شفا، مریضن کر مداوا، قرض دارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، نظر فرماو۔ یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفای کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابی عبداللہ الحسین، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مؤمنات یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، بحق سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد، یِمن تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُن با محمد و آل محمد محشور۔ قبر تِہنٛز کر پر نور۔ روح تِہنٛد کر پننہِ نام اکرام تہٕ مدیٖن ثواب سۭتۍ مسرور۔ بحرمت سورۃ الفاتحہ۔